آز دِیہِ، سُہ گژھِ آز تہِ کُنُے زوٚنُے روزُن۔ تِم چھِ کیٛاہ کران؟ تِم چھِ تُہنٛدٮ۪ن حرکاتن، سکناتن نظر تھاوان۔ پتہٕ چھِ تِم ذٲکِر سٕنٛز مرثی، امام حسینُن کلام، خطیب سُنٛد ونُن برونٛٹھ کنہِ تراوان۔ پتہٕ چھِ دپان، وٕچھِو سا، یِم چھِ کلامِ سید الشہداء پران، یِم چھِ احادیث پران، یِم چھِ قرآن پران، یِم چھِ اسہِ اکھ سیرت تمِچ تبلیغ، مگر وٕچھِو سا پانہٕ کِتھۍ چھِ۔ مےٚ چھُ تۄہہِ بارہا ووٚنمُت، اسہِ گٔژھۍ نہٕ پیٚنۍ رضاکار تھاوٕنۍ۔ اسہِ چھُ تیوٗتاہ شعوٗر گژھِ اسہِ آسُن آمُت۔ مےٚ ووٚن اوترٕ تہِ، پرٛٮ۪تھ ساتہٕ چھُس وَنان، تُہۍ چھِو گرِ اَنان ناموٗس پَنُن سۭتۍ۔ تُہۍ چھِو گرِ اَنان ناموٗس پَنُن سۭتۍ۔ یہِ چھُ تُہُنٛد ناموٗس، یہِ چھُ تُہُنٛد عزت، یہِ چھُ تُہُنٛد احترام۔ اگر تُہۍ خبر کیٛاہ ٲسِو، تُہٕنٛدِس ناموٗسَس ہیوٚر بۄن کینٛہہ گژھِ، تۄہہِ چھُو نہٕ کانٛہہ قۭمتھٕے۔ تہٕ تُہۍ چھِو یِوان تٔمۍ سٕنٛز عزادٲری کرنہِ، ییٚمِس شِمر سیٖنَس پٮ۪ٹھ اوس، بیٚنہِ برونٛٹھ کنہِ ٲسٕس، تٔمۍ کوٚر نہٕ برداش۔ مےٚ چھُنہٕ تران فِکرِ، اَمہِ کھۄتہٕ کیٛاہ چھُ اَسہِ وَنُن کہِ اَسہِ گژھِ نہٕ زنانن تہٕ مردن اِکوَٹہٕ گژھُن کِہیٖنۍ۔ مےٚ چھُ اَمہِ برونٛٹھ تۄہہِ ووٚنمُت، مےٚ چھِ واریاہ وَنان، نہ حظ، زنان گژھن نہٕ گرِ نٮ۪بر نیرنہِ۔ بہٕ چھُس دَپان، نہ، یِمن چھُ شرعن، شریعتن دیُتمُت اجازت، یِمن چھُ خۄدایَن دیُتمُت اجازت۔ ییٚلہِ نہٕ یِم نیرن، یِم بوزن، اصلاً امام حسین واتنو اَسہِ نِش مستوٗراتو۔ یہِ چھُ بالکل واضح۔ أسۍ کیٛازِ تھاووکھ یِم گرِ؟ مہ کٔرِو یَتھ سۭتۍ چھیڑ چھاڑ، دِیِو مُکان۔ أسۍ کیٛازِ کرووکھ یِم، کیٛازِ تھاووکھ بنٛد؟ مگر اَتھ چھُ طریٖقہٕ، اَتھ چھُ طریٖقہٕ۔ جناب زینبس اگر اختیار آسہِ ہا، سۄ متھِ ہا نہٕ کربلٕچ خاک، سۄ تھاوِ ہا پردٕ۔ مگر تٔمِس اوس نہٕ اختیار، تٔمِس اوس نہٕ اختیار۔ أکۍ نِیَس ژادر، اکھ اوسُس مکنس لوان، مگر سُہ اوس تتہِ تھپھ کران۔ تِم شُرۍ ٲسۍ گژھان پیٖنتہِ پیٖنتہِ پۄپھس، "پۄپھے، پوٗژ چھَنا کُنہِ جایہِ، اَسے چھُ کَلہٕ یَلہٕ۔" کربلا چھُ یی، کربلا چھُنہٕ اَمہِ وغٲر کِہیٖنۍ۔ یِمن نہٕ برداش اوس گژھان تتھ گٹہٕ کارس منٛز، یتھ سۄ کربلٕچ گرد ٲس آسمانس کھٔژمٕژ، تتہِ اوس نہٕ تران فکرِ۔ تِمن لۄکچن بچین تہِ اوس نہٕ گژھان یہِ گوارا کہِ أسۍ نیرو ژادرِ روٚستُے نامحرمن منٛز۔ عزادار کِتھ کٔنۍ ترٛاوِ پننہِ ماجہِ بیٚنہِ نامحرمن منٛز؟ در حالے کہِ تٔمِس نہ آسہِ تِتھ کٔنۍ ژادرٕے، نہ آسٮ۪س تِتھ کٔنۍ۔ وۄنۍ اگر یہِ وَنو، وۄنۍ اگر أسۍ سختی کرو، خب، میانہِ حساب چھُنہٕ یہِ جان۔ تُہۍ چھِو بٲے، تُہنٛزٕ بیٚنہِ چھِ یپٲرۍ، تُہۍ چھِو خاندار، تُہُنٛد عیال چھُ یپٲرۍ، تُہۍ چھِو مٲلۍ، تُہنٛزٕ کورِ چھِ یپٲرۍ۔ ییٚلہِ نہٕ تۄہہِ غٲرتھ یی، بہٕ کیٛاہ کرس؟ لاخرے یہِ، بہٕ چھُس وٕچھان یپٲرۍ، مےٚ چھِ نظرٕ پرٛٮ۪تھ طرفہٕ، بہٕ چھُس ہُتھ سڑکہِ کُن تہِ نظر کٔرِتھ۔ مےٚ چھِ یہِ تہِ پتہ کہِ ییٚتہِ بنایوکھ پروگرام کہِ مستوٗرات گژھن ییٚمہِ سایڈٕ روزٕنۍ، مرد گژھن نہٕ اپٲرۍ پکٕنۍ۔ بہٕ چھُس وٕچھان ہُپٲرۍ چھِ مرد تہِ پکان۔ وۄنۍ کیٛاہ کرٕ بہٕ؟ مےٚ چھُنہٕ تران فِکرِ۔ مٲنۍ تو تُہۍ، اگر یہِ غلط چھُ، تُہۍ ؤنِو مےٚ، نہ حظ، ژٕ حظ چھُکھ غلط۔ سانہِ زنانہٕ حظ گژھن سیوٚد منٛز بازرس گژھنہِ، یِتھ کٔنۍ یِمن خۄش کرِ، تِتھ کٔنۍ گژھن یِم پکٕنۍ۔ خوب، اگر تی دیٖن چھُ، بسم اللہ، مےٚ کیٛاہ چھُ؟ یِم 200-250 لڑکہٕ مےٚ اورٕ أنۍ، یِمن بِچارٮ۪ن دۄہس سیٚنہِ وارِکۍ، بڈگامِکۍ، کتِکۍ تام، یِم بیٚہن گرن منٛز یا یِم تہِ بیٚہن تُہنٛدۍ پٲٹھۍ سایس تل، ییٚتنس بوزن مرثی۔ یِمن چھِ نیٚبرٕ کنہِ ناسزا پٮ۪وان، یِمن چھِ نیٚبرٕ کنہِ شماتت گژھان۔ کمہِ خٲطرٕ؟ تُہُنٛد ناموٗس محفوٗظ تھاونہٕ خٲطرٕ۔ یہِ چھُسو نہٕ تۄہہِ بہٕ وَنان۔ تُہۍ وٕچھِو، تُہۍ بِہِتھ چھِو ییٚتنَس، ییٚتنَس گژھِ مجلِس تہِ، الحمدللہ، مرثی تہِ گٔے اَصٕل، لُکھ تہِ آے، دٲیرٕ وٲلۍ تہِ چھِ، ذوالجناح تہِ چھُ، سٲری کَرَن پَنُن پَنُن۔ مگر شامَن دَپنو، وٕچھ سا ہے، ییٚتنَس آسہٕ تُہٕنٛزٕ کورِ، تُہٕنٛدٮ۪ن غٲر لٔڑکَن سۭتۍ ٲسۍ تِم۔ شوٗبیا؟ شوٗبیا؟ صفر چھُ گر عصرِ عاشورہ پتہٕ، مگر خصوٗصاً صفر چھُ، یہِ چھُ رٮ۪تھ جہاد جناب زینب کبریٰ سُنٛد۔ یہِ چھُ تٔمۍ سُنٛد رٮ۪تھ۔ اگر أسۍ زینب زینب کرو تہٕ پننہِ زینب آسن نہٕ اسہِ محفوٗظ، اسہِ چھُنہٕ حق یور یِنس کینٛہہ۔ أسۍ چھِ غلط کران، أسۍ چھِ یور یِوان۔ اگر جناب زینب کبریٰ سٕنٛدِس پردس پٮ۪ٹھ داغ لگہِ، یہِ مجلس چھنہٕ صحیح تیٚلہِ کینٛہہ۔ اسہِ چھُ آز دیُن، آز یتھ زمانس منٛز دیُن ہٲیِتھ دُنیاہس کہِ زینب اگر بے پردٕ درٛایہِ، تٔمۍ ہوو تتھ منٛز تہِ پردٕ کوٗتاہ مُہِم چھُ۔ تٔمۍ ہوو تتھ منٛز تہِ۔ یِم برکات یِم اسہِ یِمن شہداہن ہٕنٛز چھِ، یِم درس یِمن شہداہن ہٕنٛدۍ چھِ، یِم چھِ اسہِ یِتھے کٔنۍ رٹٕنۍ۔ خۄدارا، تۄہہِ پٮ۪ٹھ چھِ نظر سید الشہداء۔ سید الشہداء چھِ دُشمن واریاہ، دوست چھِس کم۔ کم سے کم أسۍ گٔژھۍ نہٕ دُشمنن منٛز یِنۍ حسابس، أسۍ گٔژھۍ نہٕ دُشمنن ہٕنٛدِ کِتابہِ منٛز یِنۍ لیکھنہٕ کینٛہہ۔ أسۍ گٔژھۍ یِنۍ دوستن ہٕنٛز کِتاب۔ سٲنۍ جوان، خۄدا تھٲینکھ محفوٗظ، سانہِ کورِ، سانہِ بیٚنہِ، سانہِ ماجہِ، یِم گٔژھۍ زُو دیُن، مگر حسینیتس پٮ۪ٹھ گوٚژھ نہٕ داغ یُن کینٛہہ۔ گٔژھۍ حقیٖقتاً، حقیٖقت۔ یِژھ مثال چھِ کۭژاہ، ییٚمہِ ساتہٕ ایرانس منٛز کشفِ حجابُک حُکُم درٛاو کہِ پردٕ لٲگِتھ نسا گژھِ نہٕ زنان نٮ۪بر نیرٕنۍ، اگر نٮ۪بر درٛاے، حکوٗمتٕکۍ نفر گژھن أمِس پردٕ تُلٕنۍ۔ کۭژاہ زنان چھِ یِم 10 ؤرین، 15 ؤرین گرٕ نٮ۪بر درٛایی نہٕ۔ تِمن ووٚنُکھ، "تۄہہِ کیٛاہ گوٚو؟" دوٚپُکھ، "أسۍ کُس جواب دِمو فاطمہ زہراہس پگاہ؟ أسۍ کُس جواب دِمو جناب زینبس پگاہ؟" ییٚلہِ سۄ پرٛژھِ، "تۄہہِ کِتھ کٔنۍ ترٛووُ پردٕ تہٕ تُہۍ درٛایِو نٮ۪بر؟" بہٕ چھُس تہِ تۄہہِ برونٛٹھ کنہِ، تۄہہِ بُزرگوارن، تۄہہِ مؤمنن، تۄہہِ عزادارن، تۄہہِ پٮ۪ٹھ چھِ نظر سید الشہداء، تۄہہِ پٮ۪ٹھ چھِ نظر حضرت فاطمہ زہرا۔ بہٕ چھُس تۄہہِ برونٛٹھ کنہِ تہِ ونان، یہِ نیٚبرٕ کنہِ بنان چھُ۔ أسۍ گٔژھۍ عزادٲری ژٔر ژٔر کرٕنۍ، مگر سۄ عزادٲری گٔژھ سۄ کٲم دِنۍ یۄس سید الشہداہن سر دِتھ تتھ زمانس منٛز انجام دِژ۔ تہٕ مےٚ چھُ پانس یقیٖن، اگر أسۍ یتھ حالتس منٛز گژھو نہ، یعنی اگر نہٕ اسہِ غیرت گژھِ، اگر نہٕ اسہِ غیرت دینی گژھِ، اگر نہٕ اسہِ یہِ خیال گژھِ کہِ اسہِ کیٛاہ چھُ کرُن تہٕ کیٛاہ چھُنہٕ کرُن، تیٚلہِ چھِ یِم پونٛسہٕ تہِ ضایع، وقت تہِ ضایع، سورُے تُہُنٛد سرمایہِ گژھان ضایع۔ امام حسینس چھنہٕ ژھرے ودنٕچ ضروٗرت۔ امام حسینس چھِ ودنٕچ سۄ ضروٗرت کہِ زمانُک یزید گژھِ ناامنی ہُنٛد احساس کرُن۔ أسۍ چھِ عزادار، أسۍ چھِ امام حسینس ودوٕنۍ، أسۍ چھِ پننِس وقتس منٛز کران ذکرِ سید الشہداء۔ خدا کیٛاہ ونان؟ "ولا تحسبن الذين قتلوا في سبيل الله امواتا۔" یِم میانہِ وتہِ منٛز مارنہٕ آے، تُہۍ مہ کٔرِو گُمان یِم چھِ موٗدمٕتۍ۔ نہ، یِم چھِ زِندٕ۔ یِہُنٛد اثر چھُ، یِہُنٛد معنوی اثر چھُ تیوٗتاہ، یِم چھِ بالکل زِندن منٛز تِتھے کٔنۍ یِوان یاد کرنہٕ، یِہنٛزِ سیرت پٮ۪ٹھ چھِ تِتھے کٔنۍ یِوان عمل کرنہٕ، زن چھُ آز سید الشہداء اسہِ منٛز۔ گُمان مہ کٔرِو، خطوٗرٕے مہ أنِو ذہنس منٛز کہِ یِم سانہِ خٲطرٕ، سانہِ وتہِ منٛز جہاد کٔرِتھ شہیٖد گٔے، یِم سٲیہِ قبرن منٛز، یِم وۄتھن نہٕ اصلاً و ابداً۔ یِم چھِ پننِس خۄدایس نِش رزق کھٮ۪وان تہٕ یِم چھِ اسہِ پٮ۪ٹھ پنُن اثر تراوان۔ شہداہن چھُ یہِ اکھ خۄداین اکھ رُتبہٕ اکھ دیُتمُت۔ شہیٖد چھُنہٕ مران، زٕہٕنۍ چھُنہٕ مران۔ یُس شہیٖد گوٚمُت آسہِ در راہِ خۄدا، سُہ چھُنہٕ مران، بلکہِ تٔمۍ سٕنٛدِ برکت چھُ قوم زِندٕ گژھان۔ یُس خوٗن تٔمۍ سُنٛد کُنہِ صحراہَس پٮ۪ٹھ، کُنہِ کنہِ پٮ۪ٹھ، کُنہِ سیٚکہِ پٮ۪ٹھ، ییٚتنَس ییٚتنَس پیٚیہِ، سُہ خوٗن چھُ قومہٕ کٮ۪ن رگن منٛز اژان۔ تشیع، کُلہم مسلمان، مثلاً، اسہِ چھُ اسلامس منٛز چھُ کہِ ییٚلہِ تُہۍ وٕچھِو تُہنٛدِس ناموٗسس پٮ۪ٹھ گوٚو حملہٕ، ییٚلہِ تُہۍ وٕچھِو تُہنٛدِس دیٖنس پٮ۪ٹھ گوٚو حملہٕ، ییٚلہِ تُہۍ وٕچھِو تُہنٛدِس شخصیتس پٮ۪ٹھ گوٚو، دیٖنی شخصیتس پٮ۪ٹھ گوٚو آمُت، تھوٚد ؤتھِو۔ یہِ تھوٚد ؤتھِو، أمِس دُشمنس سۭتۍ کٔرِو مُقابلہٕ۔ اتھ چھِ ونان جہاد۔ یہِ کٲم کیٛاہ چھِ؟ یہِ چھِ متبرک کٲم۔ یُس یہِ کرِ، أمِس چھِ اتھ کامہِ دِوان ثواب۔ تہٕ اتھ کامہِ منٛز یا چھُ یہِ پننِس مِشنس منٛز گژھان کامیاب کہِ یہِ چھُ یژھان دُشمنِ خۄدایس پسپا کرُن تہٕ گژھان چھُ تتھ منٛز یہِ کامیاب، یا چھُ دُشمن زور گژھان، سُہ چھُ أمِس ژھٕنان قتل کٔرِتھ۔ تہٕ ظٲہِرن چھِ یہِ تحریٖک گژھان ختم، چوٗنٛکہِ ییٚلہِ تحریٖکُک نفر موٗد، دپان چھِ، یہِ ہسا مۄکلے سونٛچی، یہِ مۄکلے فِکرِ۔ مگر چوٗنٛکہِ یہِ چھُ آسان خۄداے سٕنٛدِ وتہِ منٛز، یہِ چھُ آسان خۄداے سٕنٛدِ خٲطرٕ درٛامُت، خۄداے چھُ أمِس دپان، ژٕ کر یہِ کٲم۔ اگر ژےٚ یہِ ذہنس منٛز چھی، اگر ژےٚ یہِ خطوٗر پننِس ذہنس منٛز چھُے کہِ بہٕ اگر وۄنۍ موٗدُس، مےٚ اگر یہِ، یعنی دُشمن گوٚو قوی، أمۍ مورُس بہٕ، مگر بہٕ دِمے ژےٚ تِژھ موت، ژٕ مرکھ نہٕ زٕہٕنۍ۔ ژٕ اگر کُنہِ قبرِ منٛز تہِ شۄنٛگکھ، ژٕ کرکھ پنٕنۍ کٲم برابر۔ ژٕ کرہکھ جانشیٖن پنٕنۍ کھڑا۔ چٲنۍ تحریٖک گژھِ نہٕ زٕہٕنۍ ختم، چٲنۍ فکر مۄکلہِ نہٕ، ولو چہِ کہِ جسمن مرکھ ژٕ۔ جسمن مارنَے ژےٚ، گوٗلۍ لگاونَے، شمشیر کرنَے، زہر دِنَے، کیٛاہ کرنَے، جسمن گژھکھ ژٕ نابوٗد۔ ظٲہری وجوٗد روزی نہٕ ژےٚ کِہیٖنۍ۔ ژےٚ تُلنَے یِم پنٕنۍ رفیٖق، یِم تُلنَے ساونَے قبرِ پٮ۪ٹھ، قبرِ پٮ۪ٹھ بناونَے پیوٗر یا قبر تھاوَن مخفی۔ مگر چوٗنٛکہِ یہِ چھَتھ ژےٚ میانہِ خٲطرٕ کٔرمٕژ کٲم، یہِ چھُکھ ژٕ میانہِ وتہِ منٛز کٲم کران، بہٕ ہاوٕ چون مرُن، یہِ گژھِ چانہِ زندگی کھۄتہٕ تہِ خطرناک۔ تہٕ یِم درٛامٕتۍ چھِ ژےٚ مارنہِ، یِمو ژٕ مورُکھ، یِمو یہِ سمجھ کہِ چانہِ قتلہٕ سۭتۍ گٔے أسۍ فاتح، کامیاب، پیروز۔ بہٕ ہاوٕ تِمن کہِ تِم گٔژھۍ ہمیشہِ یہِ افسوٗس کرُن کہِ اَسہِ کیازِ کرے یہِ کٲمٕے، اَسہِ کیازِ ماریووٕے یہِ۔ چون مرُن بنہِ چانہِ زندگی کھۄتہٕ تہِ تِہنٛدِ خٲطرٕ خطرناک، تہٕ چٲنۍ تحریٖک روزِ پکان۔ یِم زِندٕ چھِ، یِم نہٕ کُنہِ تحریٖک منٛز چھِ، یِم نہٕ کُنہِ فِکرِ منٛز چھِ، یِم نہٕ کُنہِ نہضتس منٛز چھِ، تِمن چھُ یِوان وننہٕ، تُہۍ کٔرۍزیو نہٕ گُمان تۄہہِ نِش موٗد یہِ۔ اصلاً تۄہہِ چھُو نہٕ حقٕے۔ تُہۍ سوٗنٛچزیوٕے نہٕ ذہنس منٛز، یِمو یِم کٲم، یِمو جہاد کوٚر، یِمو خۄداے سٕنٛدِ وتہِ منٛز کٲم کٔر، یِم مٲرِکھ تہٕ یِم موٗدۍ۔ نہ، بلکہِ یِم چھِ زِندٕ، یِم چھِ رِزق رٹان۔ یِہُنٛد خوٗن پیوٚو نہٕ پتھر، یِہُنٛد خوٗن چوٚو نہٕ زٔمیٖنہِ، یِہُنٛد جسم گوٚو نہٕ اتھ قبرِ منٛز خراب، بلکہِ یہِ درٛاو وارٕ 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 وارٕ، یہِ ژاو زِندن ہٕنٛدٮ۪ن رگن منٛز۔ ذِکرِ شہیٖد، فِکرِ شہیٖد ژایہِ زِندن ہٕنٛدٮ۪ن فِکرن منٛز۔ یہِ دی نہٕ یِمن ژھۄپہٕ کرنہٕ، یہِ دی نہٕ یِمن ژھۄپہٕ کرنہٕ۔ تہٕ شہیٖد چھُ ظٲہِرن، تُہۍ وٕچھِو صدرِ اسلام پٮ۪ٹھٕ یِم شہدا گٔے، واریاہ دردناک اندازس منٛز آیہِ مارنہٕ، شہیٖد کرنہٕ۔ بعضین ہٕنٛز لٔج پتہ واریاہ کٲلۍ کہِ یِم چھِ شہیٖد گٔمٕتۍ، مگر موٗدۍ نہٕ، محو گٔے نہٕ زٕہٕنۍ، ختم گٔے نہٕ زٕہٕنۍ۔ کیازِ یِہٕنٛز چھِ اکھ کٲم، حالا اتھ آیہِ، یُس چھُ یہِ تفسیٖر چھُ اتھ، شانِ نزول چھُس شہدائے احد، ییٚلہِ مُسلمان آے، تِمن گوٚو پننہِ جایہِ، بعضی مُسلمان، تِمن گوٚو پننہِ جایہِ یہِ کہِ اسہِ مٲرِکھ یِم حمزہ علیہ السلام ہیوٗ، باقٕے ییٚلہِ شہیٖد گٔے، یِمن گٔے پسپٲیی، فِکری، روحی لحاظ گٔے یِم پس کہِ، چوٗنٛکہِ بدرس منٛز اوسُکھ نہٕ تِتھ کٔنۍ نۄقصان گوٚمُت، یِتھ کٔنۍ احدس منٛز نۄقصان گوٚو۔ تہٕ یِم بیٖٹھۍ یِمن قبرن پٮ۪ٹھ افسوٗس کرنہِ کہِ تُہۍ گٔیِو، اسہِ آو نہٕ حٲصِل کِہیٖنۍ۔ خۄدایَن سوٗز آیہِ کہِ نہ، اصلاً یہِ گُمانٕے مہٕ کٔرِو، یِم چھِ زِندٕ۔ حمزہ سید الشہداء اگر شہیٖد گوٚو، تُہۍ مہٕ کٔرِو گُمان کہِ حمزٕ سوو اسہِ قبرِ تہٕ حمزٕ گوٚو ختم۔ نہ، یہِ کرِ پانس سۭتۍ سۭتۍ ساسن حمزن وۄنۍ پٲدٕ۔ یہِ بنایہِ اتھ زٔمیٖنہِ تیوٗتاہ زرخیز کہِ امہِ زٔمیٖنہِ منٛز نیرن وۄنۍ حمزہ یٲتۍ۔ تُہۍ مہ کٔرِو گُمان کہِ سید الشہداء کوٚروون تۄہہِ قتل، شہیٖد در صحرایہِ کربلا، ترٛووُن بدن تٔتی، دوٚپوُ یِم گژھن نعوذ باللہ دٔرِندٕ کھیٚنۍ، یِمن گژھِ نہٕ کفن کرُن کانٛہہ، تہٕ پتہٕ اگر کٲنٛسہِ یہِ دفن کوٚر تہٕ نِشان گژھِ نہٕ روزُن۔ نہ، یِژھ کتھ چھنہٕ کینٛہہ، بلکہِ پرٛٮ۪تھ زمانس منٛز گژھن حسینی پٲدٕ، پرٛٮ۪تھ زمانس منٛز گژھن۔ تہٕ یہِ اثر شہیٖدن ہُنٛد ہاوُن، یہِ کمن چھِ ذمہٕ دٲری؟ یِمن تانۍ یِمن شہیٖدن ہٕنٛز ذِکِر تہٕ فِکِر وٲژ۔ اکھ قوما چھِ، تِمن چھنہٕ پَیی شہیٖد کیٛاہ گوٚو، شہادت کیٛاہ گٔے، مقصدِ شہیٖد کیٛاہ چھُ، یہِ کُس چھُ یُس شہیٖد گوٚو، یِمن چھنہٕ امِچ علمیتھا۔ خوب، تِمن نِش کرو نہٕ أسۍ اُمید کہِ یِم تُلن علم أمِس شہیٖد سٕنٛز۔ تِمن نِش کرو نہٕ أسۍ اُمید۔ البتہ تِمن نِش یِمن پتہ چھِ شہادت کُس درجہٕ، یِم پرٛٮ۪تھ دۄہ نٮ۪مازِ منٛز، پرٛٮ۪تھ نٮ۪مازِ منٛز خۄدایس آسان چھِ، پروردگارا، اَسہِ چھُ ییٚمہِ دُنیا گژھنُے۔ أسۍ ہٮ۪کو نہٕ یَتھ دُنیاہَس منٛز روٗزِتھ۔ آز نہٕ، پگاہ نہٕ، 10 وٕہٕرۍ نہٕ، 5 وٕہٕرۍ، اَسہِ چھُ ییٚمہِ دُنیا نیرُن۔ اَسہِ دیٖزِ کُس موت؟ شہادت۔ کیٛازِ اَمِکۍ درجات چھِ اَسہِ پتہ کہِ شہیٖد سُنٛد خوٗن ییٚلہِ زٔمیٖنہِ پٮ۪ٹھ پٮ۪وان، اکھ قطرٕ خوٗن، خۄداے چھُ پنٕنۍ تمام تٔمِس، یِم تٔمِس حق و حقوٗق چھِ، تِم چھِ گُزران تَمہِ نِش۔ تِم سٲری گۄناہ چھُس معاف کران۔ کیٛازِ؟ أمۍ دیُت خۄداے سٕنٛدِ وَتہِ منٛز پنُن جان۔ أمۍ کٔر اکھ بٔڑ بار اکھ قۄربٲنی، أمۍ دیُت پنُن زُو خۄداے سٕنٛدِ وَتہِ منٛز۔ خۄداے چھُ دَپان، نہ، اَمہِ پتہٕ چھُنہٕ روا کہِ أمِس کرٕ بہٕ پگاہ حساب تہٕ کِتاب۔ یہِ گوٚو ترٛاوُن سیوٚدُے، اکھ قطرٕ خوٗن۔ وۄنۍ ییٚلہِ یہِ شہیٖد پننُے پان دی نہٕ کینٛہہ، خویش و اقربا تہِ دِیہِ، دوستن تہِ دِیہِ، شُرٮ۪ن تہِ دِیہِ، باین تہِ دِیہِ، أتھۍ پٮ۪ٹھ یوت اتفاق کرِ نہٕ کینٛہہ، مال تہِ دِیہِ، یُتُے یوت نہٕ کینٛہہ، ناموٗس تہِ دِیہِ۔ أمِس شہیٖدس چھُ رُتبہٕ دۄہ کھۄتہٕ دۄہ کھسان تھوٚد۔ تہٕ خۄدا چھُ دَپان، یہِ أمۍ سٕنٛز علم گژھِ ہمیشہِ زِندٕ روزٕنۍ۔ تھاوٕنۍ کمن چھِ؟ یِمن نِش یہِ فِکِر واتان چھےٚ۔ یِمن چھُ اخلٲقی فرض تہِ، یِمن چھُ شرعی فرض تہِ، یِمن چھُ انسٲنی فرض کہِ تۄہہِ ووتوٕ أمِس شہیٖد سُنٛد پیغام، تۄہہِ چھو پتہ شہادت کیٛاہ گٔے، تۄہہِ چھُو قرآنس پٮ۪ٹھ تہِ یقیٖن کہِ خۄدا چھُو ونان، تُہۍ مہٕ کٔرِو گُمان کہِ یُس یہِ موٗد، یہِ موٗد، بلکہِ یہِ چھُ زِندٕ۔ زِندٕ اکھ وسالت، اکھ وسیٖلہٕ یُس أمِس شہیٖد سٕنٛدِ زِندٕ روزنُک چھُ، سُہ چھُ تِم یِم أمِس شہیٖد سٕنٛز یاد کران۔ سید الشہداء سلام اللہ علیہ چھُ زِندٕ۔ خوب، اکھ سید الشہداء سُنٛد زِندٕ آسُن چھُ درست دُنیاہَس منٛز چھِ امام حسینٕنۍ محب، امام حسینٕنۍ شیعہ کٔمۍ سٕنٛز یاد کران؟ امام حسین علیہ السلام۔ ییٚمہِ ساتہٕ یہِ امام حسینٕنۍ یاد کٔر، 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 پرٛٮ۪تھ زمانس منٛز، پرٛٮ۪تھ مکانس منٛز ذِکرِ حسین چھِ زِندٕ روزان۔ ہُمن چھُ یِوان وننہٕ، تُہۍ مہٕ کٔرِو گُمان، یُس یہِ مارنہٕ آو، یہِ موٗد، نہ، یہِ چھُ زِندٕ۔ وٕچھِو، کۭتیاہ چھِ آمٕتۍ أکِس نفرٕ سٕنٛز ذِکِر کرنہٕ۔ اگر یہِ موٗدمُت آسہِ ہا، نۄم کتہِ گژھٕ ہن جمع؟ اگر یہِ موٗدمُت آسہِ ہا، نۄم اجتماع کتہِ گژھٕ ہن؟ اگر یہِ موٗدمُت آسہِ ہا، اربعین کتہِ گژھِ ہا؟ اگر یہِ موٗدمُت آسہِ ہا، ماگمٕچ زٔمیٖن کتہِ گژھِ ہا کم عزادارن خٲطرٕ؟ بلکہِ یہِ چھُ زِندٕ، یہِ چھُ بالکل زِندٕ۔ زِندٕ چھُ نۄمن منٛز۔ یِم نٮ۪بر نیران چھِ، کران چھِ یا حسین، یا حسین، زِندٕ چھُ یِمن منٛز۔ أمۍ سٕنٛز فِکر، أمۍ سٕنٛز ذِکر، أمۍ سٕنٛز سیٖرت چھِ زِندٕ نۄمن منٛز۔ یِمن چھُنہٕ کانٛہہ چیٖز تہِ ٹوٹھ أمِس شہیٖدس ہیوٚر۔ یِمن چھُ اولاد، یِمن چھُ مال، یِمن چھُ وقت، یِم چھِ سورُے قۄربان کران کٔمِس خٲطرٕ؟ شہیٖدِ کربلاہس خٲطرٕ۔ خۄداے چھُ یِمن اجر دِوان، چوٗنٛکہِ یِم چھِ بٔڑ کٲم کران۔ خۄدا چھُ یِمن تہِ زِندٕ تھاوان۔ اگر نہٕ حقیٖقی عزادٲری کرو، خۄداے چھُ یِمن تہِ زِندٕ تھاوان۔ یِم چھِ تِتھۍ تٲریٖخی کارنامہٕ کران کہِ تٲریٖخ چھِ یہِ پننٮ۪ن ورقن منٛز ثبت کران۔ تہٕ نسل ہا آیندٕ چھِ یِم یِوان، تِم چھِ وٕچھان کہِ عزادارانِ امام حسین ٲسۍ فلٲنۍ جایہِ فلٲنۍ کٲم کران۔ یِم چھِنہٕ مران، چوٗنٛکہِ یِمن چھِ نسبت تٔمِس سۭتۍ یُس پانہٕ زِندٕ چھُ۔ سُہ ییٚلہِ نہٕ پانہٕ موٗد، نۄم کتہِ مرن؟ آ، اکھ ذمہٕ دٲری چھِ نکھس کھسان، اکھ ذمہٕ دٲری چھِ شانن کھسان کہِ اسہِ چھُ تھاوُن سید الشہداء تِتھے کٔنۍ زِندٕ یۄس شانِ سید الشہداء چھےٚ۔ کہِ یہِ آیے قرآن ییٚلہِ أسۍ کٲنٛسہِ پرو، "ولا تحسبن الذين قتلوا في سبيل الله أمواتا بل أحياء عند ربهم يرزقون۔" پتہٕ دپان، کُس سا چھُ؟ دپوس سید الشہداء۔ کِتھ کٔنۍ؟ اُحدٕکۍ ساروی کھۄتہٕ عظیٖم شہیٖد اسلامس منٛز چھِ شہدائے کربلا۔ یِم کِتھ کٔنۍ سا چھِ زِندٕ؟ آیا یِم چھا جسمن زِندٕ؟ نہ، جسمن چھِنہٕ یِم زِندٕ، مگر یِہنٛز سیٖرت چھِ زِندٕ۔ یِہنٛز سیٖرت کتہِ سا چھِ؟ مثلاً، أسۍ زن وٕچھون سیٖرتِ سید الشہداء علیہ السلام، أسۍ زن وٕچھو سیٖرتِ حضرت عباس علیہ السلام، أسۍ زن وٕچھو سیٖرتِ علی اکبر علیہ السلام، أسۍ زن وٕچھو سیٖرتِ حضرت سکینہ علیہ السلام، أسۍ وٕچھو سیٖرتِ حضرت زینب سلام اللہ علیہ۔ یِم کتہِ سا چھِ؟ دپان، اکھ قوم چھُ، یِمو پانس ناو چھُ تھوٚومُت عزادارِ امام حسین۔ یہِ گٔژھِو وٕچھِو تِمن منٛز۔ کیازِ یِمو تھوٚو سید الشہداء زِندٕ ناوٕ سۭتۍ تہِ تہٕ سیٖرت سۭتۍ۔ تہٕ یوٚت یوٚت یِم درٛاے، یوٚت یوٚت یِم وٲتۍ، تَتہِ زون ساروٕے سید الشہداء کٔمِس شخصیت چھِ وَنان۔ انشاءاللہ، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو یِتھی۔ انشاءاللہ، اُمید چھِ اَسہِ کَرِ خۄدایہِ تِمنٕے منٛز شٲمِل حال۔ خۄدا تُلہِ اَسہِ تِمنٕے منٛز یِم حقیٖقی عزادار آسَن۔ شہیٖد سٕنٛز ذِکِر کَرٕنۍ چھِ شانَن پٮ۪ٹھ ذِمہٕ دٲری ہیٚنۍ۔ مۄردَن ہٕنٛز ذِکِر کَرٕنۍ چھِ شانَن پٮ۪ٹھ ذِمہٕ دٲری والٕنۍ۔ اَسہِ چھُ مَران گَرِ کانٛہہ، أسۍ چھِ ذِمہٕ دٲری اَکھ اَکھ نَکھٕ والان۔ آز چھُس فاتی، فاتی کَروس، فاتی ذِمہٕ دٲری ؤژھ نَکھٕ۔ پگاہ چھُس 15ہِم، 15ہِم کَروس، پَچھوارِ ہٕنٛز ذِمہٕ دٲری ؤژھ نَکھٕ۔ 40 دۄہَس فاتی پَرناووس، قرآن پَرناووس، یہِ ذِمہٕ دٲری ؤژھ نَکھٕ۔ پَتہٕ کَروون ؤریَس منٛز اَکہِ دۄہ یاد۔ مگر یُتھُے تُہۍ ذِکرِ شہیٖد کران چھِو نا، یہِ ذِمہٕ دٲری چھَنہٕ نکھٕ وسان۔ یوٗت تُہۍ ذِکِر کٔرِو، تیوٗت چھو ذِمہٕ دٲری نکھن پٮ۪ٹھ کھسان۔ تہٕ تۄہہِ چھُو اَتھ صحنس منٛز اکھ رول ادا کرُن۔ تۄہہِ چھُ یہِ بِلاخرہ یہِ انقلاب سارنٕے نِش واتُن۔ تۄہہِ چھُ یہِ رول ادا کرُن۔ کٲنٛسہِ چھُ عٲلِم بٔنِتھ یہِ رول ادا کرُن، کہِ تٔمِس آسہِ علم امہِ عظیٖم انقلابُک، یُس سُہ علمی محفلن منٛز ییٚمیُک بحث کرِ تہٕ علمی طریٖقس منٛز یہِ بیان کرِ تہٕ دلیٖل علمی عقلی انہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس انقلابس آز ثٲبت کرنہٕ۔ نہ کہِ تٔمۍ سُنٛد انقلاب، سُہ چھُ صحیح، تٔمۍ سُنٛد انقلاب چھُ وٕنکیٚس تہِ زِندٕ تہٕ سید الشہداء چھُ وٕنکیٚس تہِ زِندٕ۔ یِم کۄم آسن گٔمٕتۍ، خۄدا کٔرِنۍ اَسہِ سارنٕے نصیٖب زیارت چہاردہ معصوم۔ قۄمس منٛز چھُ اکھ صحنہٕ اکھ، حضرت معصومہ سلام اللہ علیہا، تَتہِ چھُ بوٚڑ اَژنُک تَتھ اکھ اینٹری اکھ، تَتھ چھِ تِم شیٖشہٕ لٲگِتھ، بٔڑ اینٹری۔ ہو، تَتہِ نَس چھِ اکھ قبر اکھ۔ یِم گٔمٕتۍ آسان، تِمو تہٕ حوضس سۭتۍ چھِ اکھ قبر اکھ۔ تَتھ قبرِ منٛز چھُ دفن اکھ مفسر، مفسرِ قرآن۔ دپان، یہِ عٲلِم اوس، فٲضِل اوس، یہِ موٗد، یہِ تُلُکھ تہٕ نیوٗکھ چھلنہِ۔ یہِ چھوٚلُکھ، چھوٚکُکھ، غسل دیُتہَس، کفن وولہَس، قرآن پٔرہَس، پننہِ حالہٕ یِم سٲری رسم و رسومات نکھٕ وٲلِتھ، تُلُکھ تہٕ سووُکھ قبرِ۔ لحد کٔرٕکھ بنٛد، پٮ۪ٹھٕ ترٛٲوہَس میٚژ تہٕ ؤتھۍ درٛاے۔ أمِس آو ہوش۔ یہِ اوس گوٚمُت، خب، أمِس آو ہوش، وۄنۍ کیٛاہ کرِ؟ یہِ چھُ قبرِ منٛز۔ أمِس چھُنہٕ کِہیٖنۍ یِوان ذہنَس منٛز کہِ بہٕ کٔمِس کِتھ کٔنۍ کَرٕ، کیٛازِ یہِ قبر چھِ ہیوٚر تام بنٛد کٔرِتھ، یہِ ما چھُ معموٗلی، اَتھ چھَنہٕ پَچے آز ترٛٲیِتھ، بہٕ اگر فریاد تہِ دِمہٕ، میون فریاد بوزِ نہٕ۔ أمۍ دیُت فریاد شہیٖدَس۔ کٔمِس دیُتُن فریاد؟ شہیٖدَس۔ سۭتۍ ووٚننَس، یا ابا عبداللہ، اگر بہٕ ییٚمہِ نِش نجات لبہٕ، بہٕ کرٕ دیٖنس خدمت، سۄ کرے بہٕ ہدیہِ ژےٚ۔ اسباب چھِنہ، کفن ژوٗر آو، تیٚلہِ ٲس نا کفن ژوٗر آسان۔ ییٚلہِ بِچارٮ۪ن کِہیٖنۍ اوس، پتہٕ ٲسۍ دپان بہتر چھُ۔ أمۍ اوس بوٗزمُت عٲلما چھُکھ دفن کوٚرمُت۔ یہِ عٲلِم کیٛاہ چھُ؟ أمِس آسہِ جان کفن وفن آسٮ۪س۔ یہِ گوٚو، أمۍ کھُلٲو قبر۔ قبر ییٚلہِ کھُلٲو، ہُہ گوٚو تھوٚد ؤتھِتھ۔ أمۍ ترٛٲو کفنٕے أتی، أمۍ نی دَو۔ یہِ ژوٚل، یہِ کھوٗژ۔ مگر ہُہ گوٚو زِندٕ، تٔمۍ لیٚچھ پتہٕ تفسیٖر، اگر نہٕ اشتباہ گژھٮ۪م، مجمع البیان، علامہ طبرسی، شاید، اگر نہٕ اشتباہ گژھٮ۪م۔ کٔمِس کوٚرُن آلو؟ زِندس۔ بکار کُس آس؟ فوراً کوٚرنس۔ أمۍ کیٛاہ کوٚر پانس پٮ۪ٹھ ذِمہٕ دٲری؟ ذِکرِ شہیٖد کٔرٕن، ذِمہٕ دٲری رٔٹٕن نکھس پٮ۪ٹھ۔ زِندٕ چھُ۔ ییٖتِس کالس علم چھُ، یہِ شخص چھُ زِندٕ، یہِ مَرِ نہٕ کینٛہہ۔ زندگی کٔمۍ دِژٕس؟ أکۍ شہیٖد سٕنٛزِ ذِکرِ۔ مگر یہِ روٗد تیٚلہِ زِندٕ، ییٚلہِ أمۍ ذِمہٕ وٲری نکھٕ وٲلۍ۔ تُہۍ چھِو ییٚتنَس سٲری، خۄدا تھٲینو سلامت۔ تُہۍ چھِو آمٕتۍ ذِکرِ شہیٖد کرنہِ۔ کیٛاہ چھِو آمٕتۍ کرنہِ؟ ذِکرِ شہیٖد۔ أمِس شہیٖد سٕنٛز ذِکر چھِ، نمازِ ظہر چھُ واتان، نمازِ ظہر ییٚلہِ وُنہِ اصحاب زِندٕ ٲسِس۔ اکھ صحابی چھُس خدمتس منٛز یِوان، شاید ابو ثمامہ ساعدی، عرض چھُس کران، یابن رسول اللہ، نمازِ ہُنٛد وقت ووت۔ امام چھُ دعا کران۔ کیٛاہ چھُس کران؟ دعا، خۄدا تُلنے ژےٚ مُصلیٖنو منٛز۔ خب، یِم مُصلیٖن، یِم حقیٖقی نماز گُزار چھِ، یِمن پگاہ محشرس منٛز یا جنتس منٛز خۄداوندِ مُتعال محشوٗر کرِ، اکھ گوٚو یہِ چھُ شہیٖد، سُہ تہِ چھُ شہیٖد در رکابِ امام حسین علیہ الصلوۃ والسلام۔ بیٚیہِ چھُس بیٛاکھ خطاب، یہِ چھُ کمو منٛزٕ؟ مُصلیٖنو منٛز۔ یعنی سید الشہداء کیٛاہ چھُ فرماوان؟ میٲنۍ ذِکر یُس بوزِ، تٔمِس چھِ اکھ ذِمہٕ وٲری۔ کیٛاہ؟ ہاں، ؤنِو۔ ہاں، یہِ توٚر فِکرِ، دٔلیٖل کیٛاہ گٔے؟ ذِکر کیٛاہ چھِ أسۍ کران؟ ذِکر کیٛاہ چھِ أسۍ کران؟ شہیٖد سٕنٛز ذِکر کِتھ کٔنۍ چھِ أسۍ کران؟ مرثی چھِ پران، چھِنہ؟ مرثی چھِ پران، چھِ کران ذِکرِ شہیٖد۔ یہِ شہیٖد سٕنٛز ذِکر کیٛاہ چھِ اَسہِ پٮ۪ٹھ ترٛاوان؟ ذِمہٕ دٲری۔ ییٚمِک ٹٮ۪نٛٹ منٛز گژھِ ہا نہٕ نٮ۪مازِ ظہرس اکھ تہِ نٮ۪بر نیرُن۔ نٮ۪مازِ ظہرٕ برونٛٹھ اوس یہِ جیم پیک، ییٚتہِ ٲس نہٕ جاے کِہیٖنۍ۔ خۄدا تھٲینو یہِ قبوٗل، خۄدا تھٲینو قبوٗل۔ اَصٕل عزادٲری کٔرٕو، مگر یُتھُے وۄنۍ ذِمہٕ دٲری ہُنٛد وقت ووت، سٲری ژٔلۍ کھرٛپو کِنۍ، دروازٕ کِنۍ، داریو کِنۍ۔ اگر کانٛہہ یہِ بوٗزِتھ یور آسہِ آمُت کہِ ذِکرِ شہیٖد و فِکرِ شہیٖد چھِ ترٛاوان ذِمہٕ دٲری، تہٕ مےٚ چھُ بوٗزمُت امام حسین علیہ الصلوۃ والسلام چھُ سُہ اکھ شخصیت ییٚمۍ تتھ میدانس منٛز تہِ نٮ۪ماز، عزادار یِمو دۄہس ذِکر کٔر، یتھ گٹہٕ کارس منٛز، یتھ گرمس منٛز یِم بیٖٹھۍ، ذِکر کٔرٕکھ، فاقے چھِ، صُبحٲے چھِ آمٕتۍ، بیٖٹھمٕتۍ چھِ ییٚتنس، مگر ییٚمہِ ساتہٕ ذِمہٕ دٲری ہُنٛد وقت ووت، بِرٕ کتہِ ٲس؟ نیٚبرٕ کنہِ سڑکن، ماگمہٕ کٮ۪ن مومنن ہٕنٛدٮ۪ن گرن منٛز۔ خٲلی کُس اوس؟ میدانِ کربلا۔ یہِ کیٛاہ چھُ؟ تُہۍ آیِو نا یورٕ ذِکر کرنہِ، یہِ کیٛاہ چھُ؟ یہِ چھُ میدانِ کربلا۔ ییٚمہِ ساتہٕ امام حسینس وۄنۍ ذِمہٕ دار نفرن ہٕنٛز ضروٗرت چھِ، تِم ژٔلۍ۔ ہا، اَسہِ کٔر نا وۄنۍ ذِکر، گٔے أسۍ جنتس۔ وۄنۍ گوٚو یٔڈ تہِ کینٛژھا۔ خب، اگر تُہۍ نٮ۪ماز پٔرِتھ نیٖرِو، مسلہٕ چھا کینٛہہ؟ یِمو بِچاریو یہِ کینٛہہ اَلہٕ ہاکھ کیٛاہ چھُکھ تیار تھوٚومُت، سُہ چھُ تُہنٛدے خٲطرٕ۔ یِم دِن نہٕ بیٚیہِ کٲنٛسہِ کینٛہہ۔ اگر وۄنۍ 1 بجہِ نٮ۪ماز گٔے، أسۍ ہسا پرو سٲری ییٚتنس نٮ۪ماز۔ نٮ۪ماز پٔر، 20 منٹ کٔڑۍ، درٛاے۔ زیادٕ کھۄتہٕ زیادٕ گژھِ مرثی یِم اَمہِ پتہٕ نٮ۪مازِ پتہٕ چھِ، تِم گژھن 20 منٹ پتہٕ۔ یُتُے گژھِ، بیٚیہِ گژھِ نہٕ۔ یِتھۍ 20 منٹ، 20 منٹ چھِ اَسہِ کۭتیاہ گژھان؟ کِہیٖنۍ گژھِ نہٕ۔ بتہٕ گژھِ 20 منٹ پتہٕ یتھ شِکمس منٛز، بیٚیہِ ما گژھِ کِہیٖنۍ۔ مگر ذمہٕ دٲری تہِ وۄتھِ نکھ۔ تُہۍ اگر یتھ آیہِ تفسیٖر چھِو کران، یہِ آیہِ ہسا چھِ امیُک اکھ مصداق، ولو چھُ کہِ شانِ نزول چھُ اُحدٕکۍ شہیٖد، مگر مصداق چھُس امام حسین۔ خوب، زندٕ کتہِ چھُ امام حسین؟ تُہۍ ہے ژٔلِو، وۄنۍ کتہِ تھووُن زندٕ؟ در حالانکہ اَسہِ چھِ یِم عادت گٔمٕتۍ۔ مےٚ چھُ یہِ پانہٕ، مےٚ کوٚر واریاہ لٹہِ عرض، خوب، اَڑٮ۪ن چھُ خبر سخ چھُکھا گژھان، کیٛاہ چھُکھا گژھان، مگر مےٚ وٕچھ یِم مرثی چھِ آسان 12:45 تام، 12:45 پتہٕ چھُ آسان تھوٚومُت 5 منٹ یا 6 منٹ وضوٗ وضوٗ ما آسہِ کٲنٛسہِ کرُن، تجدیٖدِ وضوٗ، یہِ تھٲیزیو یاد، تجدیٖدِ وضوٗ۔ یتھ عزادٲری منٛز اژِ نہٕ شیعہ وضوٗ کرنے، تٔمۍ سٕنٛدِس تشیعس پٮ۪ٹھ چھُ شک۔ تیٚلہِ چھُنہٕ سُہ عبادت کرنہِ یور یِوان، تٔمِس چھُ بدل کیٛاہ تام سمجھمُت عزادٲری۔ نہ، یور گژھِ یُن وضوٗ کٔرِتھ، کیٛازِ یہِ چھِ عبادت۔ یہِ چھِ عبادت۔ أسۍ چھِ نامِ حسین انان، یہِ کِتھ کٔنۍ انو أسۍ نجس؟ أسۍ چھِنہٕ ہنٛگ تہٕ منٛگ گٔمٕتۍ تِم، مثلاً دیوان قوما تہٕ أسۍ چھِ آمٕتۍ۔ نہ، أسۍ چھِ عبادت کران۔ أسۍ چھِ ذِکرِ خۄدا کران، أسۍ چھِ ذِکرِ رسوٗل کران، أسۍ چھِ ذِکرِ بہتریٖن خۄداے سٕنٛدٮ۪ن مخلوٗقن ہٕنٛز کران۔ أسۍ ہٮ۪کو نہٕ بے وضوٗ کٔرِتھ۔ وۄنۍ اگر چھُ تجدیٖدِ وضوٗ ہیٚکہِ گٔژھِتھ، یا کانٛہہ چھُ ہیٚکہِ نہٕ، اِنسان چھُ تٔمِس تھاوان 10 منٹ، یِیِو سا تُہۍ تجدیٖدِ وضوٗ کٔرِتھ۔ مگر بِرٕ کر گژھِ آسٕنۍ؟ ییٚمہِ ساتہٕ اقامہ نماز گژھِ، ییٚمہِ ساتہٕ اللہ اکبر۔ اگر نہٕ اَمہِ ساتہٕ گژھِ، گوٚو کَتہِ تام چھُ خرٲبی۔ یہِ چھِ اکھ ذمہٕ دٲری امام حسین یُس ترٛاوان چھُ۔ ضمنن کرٕ بہٕ کینٛہہ نۄقطہٕ عرض تہٕ انشاءاللہ اتھ کرو بہٕ تۄہہِ بیٛاکھ اکھ نۄقطہٕ پیش۔ یہِ اللہ اکبر کرُن کوٗتاہ مُہِم چھُ، تہٕ خصوٗصاً تمہِ ساتہٕ ییٚلہِ أسۍ دۄہ کرو بنامِ سید الشہداء۔ عاشورہ بنامِ سید الشہداء۔ آز چھِ أسۍ ییٚتنَس سمیمٕتۍ بنامِ سید الشہداء، مرثی چھِ کران بنامِ سید الشہداء، اربعین چھِ کران بنامِ سید الشہداء۔ امہِ ساتہٕ چھُ پٔزۍ پٲٹھۍ دُنیاہَس دیُن یہِ ہٲیِتھ کہِ بہٕ چھُس نہٕ لسٲنی یوت کینٛہہ، بہٕ چھُس عملی حسینی۔ بہٕ چھُس عملی۔ اَمے چھُس وَنان، یُس تہِ یِم عزادار چھِ، کانٛہہ تہِ ہیٚکہِ عزادٲری ہُنٛد لباس لٲگِتھ۔ عزادار بَنُن چھُ واریاہ سخت۔ عزادار بَنُن چھُ واریاہ سخت۔ لباس ہیٚکہِ کانٛہہ تہِ لٲگِتھ۔ خاک تُجُن مُتھُن ڈٮ۪کَس، ژٕ کیٛاہ سا چھُکھ عزادار۔ مگر عزادار بَنُن چھُ واریاہ سخت۔ عزادارن ہٕنٛدٮ۪ن شانن پٮ۪ٹھ چھُ کربلا۔ عزادارن ہٕنٛدٮ۪ن زندگین منٛز چھُ سیرت امام حسین۔ تہٕ یِم تہِ عرض کوٚرُم، یِمو تہِ اتھ منٛز، یِمو تہِ ذِکرِ شہیٖد کٔر، تِم روٗدۍ زِندٕ۔ آز چھِ أکِس عٲلمِ دیٖن سٕنٛز برسی، ہو، ییٚمِس تُہۍ ٹاٹھہِ نیارٕ سۭتۍ وَنان ٲسِو بوٚڑ آغہٕ صٲب۔ مےٚ چھُنہٕ أمِس پٮ۪ٹھ وَنُن کینٛہہ، انشاءاللہ جمعہ دۄہ چھِ تھٲومٕژ اَتہِ مِرگنٛڈِ، چوٗنٛکہِ أسۍ ٲسۍ یہِ مجلِس کران، جمعہٕچ مجلِس چھِ گژھان بیمنا امام بارس منٛز، اما پگاہ چھِ تھٲومٕژ یہِ مِرگنٛڈ امام بارس منٛز۔ تہٕ تَتہِ چھَنہٕ ہُم مرثی کینٛہہ، یعنی بَتہٕ وَتہٕ چھُنہٕ ٹوٹلی کِہیٖنۍ، اَنٛد ہٮ۪تھٕے نہٕ۔ یہِ تھٲیزیو، کیٛازِ اوٚتام ما آسیو گوٚمُت تۄہہِ تھوڑا، یِمو وۄنۍ نٮ۪ماز پوٚر، بہٕ وَنان چھُس، یِمن ما آسہِ سوٗنٛچمُت کینٛہہ بَچے، نہ، سۄ کَتھ چھَنہٕ کِہیٖنۍ۔ بَتہٕ چھُنہٕ کِہیٖنۍ، البتہ چایہِ دام آسہِ کٲنٛسہِ آسہِ تَتِنَس تھوٚومُت یا ترٛیشہِ دام آسہِ، سُہ نٮ۪مازِ پَتہٕ چھِ قرآن خوٲنی، تہٕ قرآن خوٲنی پَتہٕ 1:30 بَجہِ آسہِ نٮ۪ماز، تقریٖباً 2:15 تام، پَتہٕ آسہِ قرآن خوٲنی، تَمہِ پَتہٕ آسَن ذٲکِریٖن کرام چھِ، اَکھ زٕ ذٲکِر آسَن، یِم پَرَن تَتہِ، سُہ شیڈوٗل واتیو تۄہہِ نِش۔ تَمہِ پَتہٕ چھِ مجلِس۔ انشاءاللہ أمِس آغہٕ صٲبَس پٮ۪ٹھ کَرو تٔتی ذِکِر کہِ ییٚتنَس کَرٕ بہٕ یِژٕے ذِکِر۔ آغہٕ صٲبَس ٲس اَکھ خصوٗصیت، ییٚمِس سٲری زانَن اَتھ پٮ۪ٹھ۔ یہِ اوس عزادارِ امام حسین علیہ السلام۔ یہِ اوس لُکَن وَنان سید الشہداء کیٛاہ گوٚو۔ 82 منٛز گُزریو۔ آز گوٚو 2000۔ کٔژ ؤری گٔیَس؟ تقریباً 40 ؤری، وُنہِ چھُ زِندَے۔ کیٛازِ؟ ذِکرِ شہیٖد کٔرٕن، شہیٖدن تھوٚو یہِ زِندٕ۔ آز تُہۍ پرٛٮ۪تھ کُنہِ جایہِ گٔژھِو، تَتہِ چھِ فاتحہ تہِ پَران۔ اللهم صل على۔ یہِ چھُنہٕ مخصوٗص یِمنٕے سۭتۍ کینٛہہ۔ یُس تہِ، تۄہہِ چھو کوٗشِش کَرٕنۍ، تۄہہِ چھُو زِندگی ہُنٛد اکھ عظیٖم وقت کوٚرمُت امام حسین علیہ السلامس سۭتۍ۔ تۄہہِ چھو کوٗشِش کَرٕنۍ کہِ أسۍ گژھو ہمیشہِ روزٕنۍ زِندٕ۔ ہمیشہِ چھِ کوٗشِش تھاوٕنۍ کہِ أسۍ گژھو روزٕنۍ۔ تہٕ بیٚیہِ یہِ چھُنہٕ معجزٕ کینٛہہ، یہِ چھُ بالکل اکھ عام چیٖز، اکھ ییٚمِس سۭتۍ تۄہہِ نسبت آسیو، تُہۍ ٲسِو تٔمۍ سٕے ہی۔ تُہۍ ٲسِو تٔمۍ سٕے۔ أمِس آغہٕ صٲبَس ٲس، یہِ اوس کھسان ممبرَس، أمۍ سٕنٛدۍ تِم قلمی نسخہٕ چھِ ییٚتنَس مُختٔلِف واقعہ کربلٕچ ذِکِر أمۍ مُختٔلِف جایَن، مُختٔلِف چیٖزو، تحقیٖق چھُن کوٚرمُت، نقل قول چھُن کوٚرمُت۔ یہِ چھُ، تہٕ پَتہٕ ٲس أمِس پَتہ، مثلاً اگر بہٕ ماگَم یِمہٕ، یِمَن کِتھ کٔنۍ چھُ مےٚ امام حسین وَنُن؟ اگر بہٕ بڈگوم گژھٕ، مےٚ کِتھ کٔنۍ چھُ یِمَن امام حسین وَنُن؟ پرٛٮ۪تھ کُنہِ علاقُک اوس پَنُن پَنُن اَکھ نُسخہٕ بٔنِتھ۔ تہٕ ساروی کھۄتہٕ بٔڑ خوٗبی تہٕ خصوٗصیت یۄس أمِس جِنابَس ٲس، سُہ اوس یہِ کہِ یہِ اوس عزادار، بیٚیہِ اوس وَدناوان امام حسین پٮ۪ٹھ، بیٚیہِ اوس معرفت سید الشہداء تہٕ اسلام دیٖن سید الشہداء لُکَن دِوان۔ 40 ؤری گٔیَس قبرِ منٛز، وُنہِ چھُ زِندَے۔ تیٖتِس کالَس دُنیا پَکہِ، ییٖتِس کالَس حسین زِندٕ چھُ، تیٖتِس کالَس چھِ أمۍ سٕنٛدۍ غۄلام تہِ زِندَے۔ تہٕ یہِ کوٚرُم در ضمن یَتھ منٛز، چوٗنٛکہِ آز اوس اَمِچ یہِ مُناسبت، تہٕ انشاءاللہ أمۍ سٕنٛدۍ کینٛہہ کارنامہٕ تِم کَرو انشاءاللہ جمعہ دۄہ اَتھ پٮ۪ٹھ بیٚیہِ تہِ کَرو، کیٛاہ چھِ اَتھ وَنان، ذِکر اَمِچ۔ دوٚیِم اَکھ چیٖز چھُ یہِ کہِ امام حسین علیہ الصلوۃ والسلام چھُ ذمہٕ دار انسان، ذمہٕ دار انسان۔ امام حسین علیہ الصلوۃ والسلام چھُنہٕ سونٛچان پنُن تہٕ پننٮ۪ن گرِکٮ۪ن ہُنٛد کینٛہہ۔ امام حسین علیہ السلام چھُ سونٛچان انسٲنیتُک۔ سید الشہداء چھِ نظر انسٲنیتس پٮ۪ٹھ۔ تہٕ یِم انسان آسن، تِمن خٲطرٕ چھُ رہبر امام حسین علیہ السلام۔ سُہ سُنی ٲسۍتن، سُہ شیعہ ٲسۍتن، سُہ حنفی ٲسۍتن، سُہ مالکی ٲسۍتن، سُہ شافعی ٲسۍتن، سُہ مُسلمان ٲسۍتن، سُہ غیرِ مُسلمان۔ اَکُے چیٖز چھُس مِلاک، انسان گژھِ آسُن۔ تٔمۍ سُنٛد رہبر چھُ سید الشہداء۔ امام حسین چھُ انقلاب کربلاہس منٛز یہِ اَسہِ ہیٚچھناوان، یہِ ذمہٕ دٲری ترٛاوان، خصوٗصاً تِمن یِم ذِکر کران چھِ، دپان، اگر کُنہِ ساتہٕ تُہۍ وٕچھِو کُنہِ جایہِ انسٲنیت خراب گژھان، انسانس کُنہِ جایہِ مُشکل یِوان، تۄہہِ چھُو فرض تُہۍ ؤتھِو سارنٕے برونٛٹھ أمِس انسانس مدد۔ یہِ چھُو نہٕ تُہۍ مِنت تھاوان کینٛہہ، مِنت چھُو نہٕ تھاوان، چوٗنٛکہِ تُہۍ چھِو سید الشہداء علیہ الصلوۃ والسلام۔ پٲکِستانَس منٛز آو سٔہلاب۔ آوا؟ بہتریٖن اِنسان تہِ وٕچھوُکھ تۄہہِ تَتہِ، بدتریٖن اِنسان تہِ وٕچھوُکھ۔ خب، مُصیٖبت کَتھ آو؟ اِنسانَس، اِنسٲنیتَس۔ آو نا؟ اَتہِ نَس چھُنہٕ شیعہ سُنی کینٛہہ۔ اَتہِ نَس چھُنہٕ یہِ چھا کٲفِر کِنہٕ یہِ چھُ مُسلمان۔ نہ، اَتہِ نَس چھُ اِنسان۔ بعنوانِ سید الشہداء سٕنٛدۍ عزادار، بعنوانِ مکتبۂ سید الشہداءٕکۍ ذمہٕ دار شٲگِرد، تۄہہِ کیٛاہ پزِ کرُن؟ اکھ پزیو دعا کرُن کہِ پروردگارا، یتھ قومس دِ امہِ بلایہِ نِشہِ نجات۔ یِم یتھ مُصیبتس منٛز پھسے، خدایا، ببرکتِ سید الشہداء، یِم کرُکھ امہِ نِش آزاد۔ اکھ گوٚو یہِ، اربن منٛز گوٚو نۄقصان، گوٚو نا؟ تہٕ تُہۍ وٕچھِو، بستی ہا ختم، لُکھ تہِ کۭتیٛاہ موٗدۍ، وُنہِ چھَنہٕ پتہ کِہیٖنۍ۔ یہِ ننہِ وۄنۍ ییٚلہِ یہِ ییٚلہِ یہِ تھاوِ، پتہٕ ییٚلہِ دالو تُلن، امہِ منٛز تہِ اگر لاشہِ درٛایہِ، یہِ چھُنہٕ، یہِ ما چھِ پتہٕے کٲنٛسہِ؟ تۄہہِ وٕچھِو یِم کلپس ٲسِو تُہۍ وٕچھان۔ اسہِ تہِ آو سہلاب، اسہِ چھِ سۄ دگ وٕنہِ تہِ۔ در حالانکہ واریاہ حدس تام کوٚر خۄدایَن اسہِ پٮ۪ٹھ رحم، واریاہ حدس تام۔ مگر یُس اتِچ حالت وٕچھان چھِ، نہ، اتہِ چھُ تبٲہی واریاہ۔ أسۍ چھِ سید الشہداء سٕنٛدۍ کیٛاہ؟ مانن وٲلۍ۔ چھِنہ؟ اسہِ پزِ تِمن مدد کرُن۔ اسہِ پزِ تِمن مدد کرُن۔ اسہِ پزِ نہٕ پتھ روزُن کینٛہہ۔ اسہِ پزِ نہٕ ونُن کہِ نہ، اے، یِم چھِنہ وۄنۍ اسہِ ہمسایہِ مُلک، یِمو کوٚرا اوترٕ اسہِ مدد؟ اسہِ تے سہلاب آیو، اسہِ تے مُصیبتس لجے، یِمو کوٚرا مدد؟ نہ، یِم چھِنہ ہُم، یِم شین ماران۔ نہ، ییٚمِس یِتھ کٔنۍ تگہِ، ییٚمِس یِتھ کٔنۍ تگہِ یہِ پنُن امداد واتناوُن، تٔمِس پزِ سُہ بحیثیت انسٲنیت، بحیثیت انسان۔ کیازِ پگاہ ییٚلہِ سید الشہداء اسہِ محشرس منٛز رٹہِ، میانیو عزادارو، دٔگی یٲتۍ ٲسۍ ہا دِنۍ کِنہٕ انسان تہِ ٲسۍ بچاوٕنۍ؟ تمہِ ساتہٕ کم۔ آ، اتھ منٛز چھِ اکھ سختیا اکھ کہِ أسۍ ہٮ۪کو نہٕ پونٛسہٕ تُلِتھ تہٕ دِتھ، چوٗنٛکہِ دۄن مُلکن یہِ پانہٕ ؤنۍ روٲبط وٕنکیٚس تلخ چھِ، مگر أسۍ ہٮ۪کو سۄمبرٲیِتھ تہٕ کانٛہہ وتھ کٔڑِتھ۔ مقام معظم رہبری حفظہ اللہ، آیت اللہ العظمیٰ سیستانی حفظہ اللہ، یِمو دیُت اجازت نصف خمسس، یہِ ہیٚکِو تُہۍ خرٕچ کٔرِتھ یِمن خٲطرٕ۔ خوب، یِہنٛدنٕے ؤکیٖلن دِمو، دوٚپُکھ، یہِ حظ گوٚو سانہِ طرفہٕ، اسہِ عزادارن ہٕنٛدِ طرفہٕ یِمن سانٮ۪ن باین مدد۔ یہِ حظ چھُ سون، گٔژھِو حظ دیٖوُکھ، ہٮ۪کو نہ کٔرِتھ۔ لذا بوٗزیو یہِ یوت نہٕ کینٛہہ، مدد کٔرۍزیو، مدد کٔرۍزیو۔ انشاءاللہ اوترٕ پٮ۪ٹھ ووت، یِمن وتن پٮ۪ٹھ ووت اسہِ تہِ تھوڑا بہت سونٛچان کہِ کۄس وتھ نیرِ کہِ یِمن گوٚژھ یہِ امداد واتُن۔ تہٕ أسۍ تھاوو پننٮ۪ن یِمن آفِشل سایٹن پٮ۪ٹھ یہِ اکاؤنٹ نمبر تہِ، تہٕ مےٚ چھِ اُمید تُہۍ روٗدِو نہٕ زٕہٕنۍ تہِ پتھ۔ تہٕ انشاءاللہ ایرانس منٛز چھِ ونان کٲشرو کوٚر اسہِ مدد۔ ایرانس منٛز، حالانکہ تِم چھِ سارنٕے مدد کران۔ تِمن ییٚلہِ پانس سُہ مُصیبت آو، سُہ سہلاب آو، پتہٕ چھِ تتھ منٛز پرٛٮ۪تھ محفِل منٛز یِوان، کٲشِرۍ گٔے تِم یِمو اسہِ پنُن مدد سوٗز۔ تہٕ انشاءاللہ مےٚ چھِ اُمید یِمن مُصیبت زدن خٲطرٕ تہِ کٔرِو تُہۍ مدد، تہٕ وٕچھو وتھ کِتھ کٔنۍ واتہِ یہِ تور، تہٕ انشاءاللہ نیرِ ببرکتِ سید الشہداء۔ تہٕ امہِ خٲطرٕ کٔرِو اقدام سوشل میڈیاہس پٮ۪ٹھ، یِمن آسہِ باقٕے برادرانو تہِ چھُ کوٚرمُت، یِمو کوٚرمُت آسہِ، ییٚتنس تۄہہِ بروسہٕ آسہِ، یہِ چھُنہٕ ضروٗری مے کٔرِو ہُم سۭتۍ، نہ، ییٚتنس تۄہہِ پننہِ جایہِ، اگر تۄہہِ بہتریٖن بیٛاکھ کانٛہہ وتھ آیہِ، مگر مقصد کیٛاہ چھُ؟ مدد کرُن۔ پگاہ گژھو نہٕ أسۍ قیامتس منٛز تھوٚد وۄتھٕنۍ، تتہِ ونن تُہۍ ٲسِو نہٕ۔ نہ، أسۍ گژھو حٲضِر روزٕنۍ۔ کیٛازِ؟ أسۍ چھِ شہیٖد سٕنٛز ذِکِر، أسۍ چھِنہٕ مۄردٕ کینٛہہ۔ پتہٕ چھِ اوترٕ سۄ کلپ درٛامٕژ تٔمِس بِچارس، تٔمِس دٮ۪ماغ خٲلی چھُ تٔمِس مولوی سٕنٛز کہِ یِمن مہٕ دِیِو کینٛہہ۔ تہٕ اُستاد جواد نقوی چھُ یورٕ فرماوان، نہ، اَسہِ چھُنہٕ مذہب وٕچھُن، یہِ چھُ حسینیت۔ امام حسینس ٲسۍ کرسچن تہِ سۭتۍ کربلاہس منٛز۔ امام حسینس چھِ آز عزادار کرسچن تہِ تہٕ یہوٗدۍ تہِ۔ چوٗنٛکہِ یہِ چھُ اِنسان، أمۍ سُنٛد مکتب چھُ اِنسٲنیتُک مکتب۔ أسۍ چھِ تٔتھۍ مکتبس منٛز بِہِتھ۔ اَسہِ چھُنہٕ یہِ، یہِ چھا کٲفِر، یہِ چھا مُسلمان، یہِ چھا شیعہ، یہِ چھا سُنی، اَسہِ چھَنہٕ یہِ زانٛہہ۔ اَسہِ چھِ ائمن ہٕنٛز سیٖرت، ائمن ہٕنٛز سیٖرت۔ تِم ٲسۍ پونٛسہٕ ٹھیلہِ دِوان تِمن یِم تِمن دُشمن ٲسۍ۔ تِمن ٲسۍ ہمسایہِ اہلِ کتاب، تِم ٲسۍ تِمن گژھان مدد کران، تِہُنٛد قرض نکھٕ والان، چاہے عیٖسٲے ٲسۍ، چاہے یہوٗدۍ ٲسۍ، چاہے تِمن دوس ٲسۍ، چاہے تِمن دُشمن ٲسۍ۔ اَسہِ چھِ سۄے سیٖرت، تہٕ انشاءاللہ خۄدا تھٲیِن ببرکتِ سید الشہداء أتھۍ پٮ۪ٹھ اَسہِ ثٲبت قدم۔ تُہۍ پٔرِو بر محمد و آلِ محمد صلوات۔ کینٛژو جوانو اوس میسیج لیچھمٕژ یا فون کوٚرمُت کہِ اکھ پریشٲنی حظ گٔے عالمِ تشیعس منٛز نٔو، لیٹسٹ کھڑا۔ کہِ عراقس گوٚو ڈِسٹٔرب۔ امہِ خٲطرٕ، چوٗنٛکہِ کربلا یہِ کتہِ چھُ؟ عراقس منٛز۔ واریاہ یِمو بِچاریو تیٲری آسہِ کٔرمٕژ، اسہِ چھُ گژھُن زیارتِ اربعین۔ تِم ییٚلہِ بوزن اتہِ ہیوٚتُن کیٛاہ تام گژھُن، بارڈر گٔے بنٛد، فلایٹہٕ گٔے بنٛد، تِمن آسہِ دِل پھُٹمُت۔ تہٕ تٔتھۍ پھٕٹمٕتِس دِلس سۭتۍ کٔرِو دُعا تِمن، خۄدایا یِمن ہاو اصلٕچ وتھ۔ بِلاخرے اسہِ چھُ سورُے، أسۍ چھِ زانان أسۍ وٲتۍ أکِس تتھ منبعس نِش ییٚتہِ أسۍ سورُے ہٮ۪کو رٔٹِتھ، ییٚلہِ أسۍ واتان چھِ سرزمیٖنِ کربلا۔ اسہِ چھُ طمع، اگر تتہِ ناامنی گٔے، اسہِ چھُ واریاہ وُچھمُت، اسہِ چھِ واریاہ أتھۍ طمعس منٛز موٗدمٕتۍ۔ کۭتیاہ گٔے؟ اتہِ اوس ایرانس منٛز اوس اکھ روحٲنی اکھ، شاید ٲسِس ونان آغاے ترابی کِنہٕ کیٛاہ تام۔ سُہ اوس اربعین نیران، اتہِ کڑان قٲفلہٕ۔ پتہٕ اوس واتان بارڈرس پٮ۪ٹھ، پتہٕ اوس تٔتۍ بیہوان، پتہٕ اوس زیارتِ اربعین تٔتھی پران، ودان ٲسۍ آسان۔ وَنان ٲسۍ، پروردگارا، اسہِ گژھِ ہا زانٛہہ قسمت، أسۍ گژھو اربعینس زیارت کرو قبرِ سید۔ اسہِ چھُ یِہوٚے طمع، اسہِ چھُ سارنٕے شُرٮ۪ن پٮ۪ٹھ بڑٮ۪ن تام یُتُے طمع۔ اگر اتہِ ہیوٚر بۄن کینٛہہ گژھِ تہٕ یہِ اربعین گژھِ ڈِسٹٔرب، روح سون گژھِ مجروح، جسمٕچ چھنہٕ کتھٕے۔ لہذا گۄڈٕنیُک چیٖز چھُ دُعا کٔرِو، خۄدا گژھِ یِمن حفاظت کرُن، کیازِ عراق چھُ اکھ ڈِسٹٔرب وٕنکیٚس، تتہِ چھِ پرٛٮ۪تھ اکھ تراوان۔ پتہٕ چھِ پنٕنۍ یِم، یِم تہِ چھِ تھوڑا تٔتۍ پہمن، مثلاً مقتدا صدر صٲب یِم چھِ، یِم تہِ چھِنہٕ بیلنسڈ نفرا کِہیٖنۍ۔ خۄدا ہٲیِن یِمن تہِ، کٔرِن ہدایت۔ تہٕ یِم باقٕے چھِ تَتہِ، تِم تہِ، تہٕ آیت اللہ العظمیٰ سیستانی حفظہ اللہ، خۄدا کٔرِن تِمن حفاظت۔ تِمن چھُ آز بوٚڑ رول، یہِ چھُ یِمن بحرانن منٛز بوٚڑ رول پتہٕ ادا کران۔ یہِ وُنی ٲس مےٚ ییٚتہِ ممبرسٕے پٮ۪ٹھ اوسُس بِہِتھ، أکۍ دوستن ایران پٮ۪ٹھٕ سوٗز یہِ خبر کہِ انشاءاللہ یی ٲسِن کہِ اکھ پریس کانفرنس گٔے، مقتدا صدرن کوٚر اعلان پننٮ۪ن یِمن حٲمین، یِم تٔمِس مُریٖد چھِ، تِمن ووٚنُن، تُہۍ کٔرِو سا أکِس گنٹس اندر اندر نیٖرِو سا یِمن جاین واپس، تہٕ نتہٕ کرٕ بہٕ تۄہہِ نِش براعت، یعنی بہٕ ترٛاوو تُہۍ، تُہۍ نسا چھِو نہٕ میٲنۍ کِہیٖنۍ۔ چوٗنٛکہِ تِمو کوٚر تٔمۍ سٕنٛدِس ناوس پٮ۪ٹھ، ییٚمہِ ساتہٕ آیت اللہ العظمیٰ حائریَن فرموو کہِ بہٕ ہسا چھُس سبکدوش گژھان مرجعیت نِشہِ، تہٕ بہٕ چھُس پننٮ۪ن مقلدن ونان، یعنی صدرین، یِم صدر خاندانس سۭتۍ وابستہٕ چھِ، یِم چھِ بڑٕ تٔتۍ خطرناک مُریٖد، یعنی ییٚتہِ کہِ محمدی مصطفیٰ کھۄتہٕ گٹکار، تتہِ چھُ طوٗفان۔ تہٕ تٔمۍ ووٚن تِمن، تُہۍ کٔرِو سا کٲم، چوٗنٛکہِ مقتدا صدر سٕنٛدۍ وٲلد صٲبن ٲسۍ پنٕنۍ یِم صدری کٔرمٕتۍ حوالہٕ آیت اللہ حائریَس کہِ یِم ہسا چھِ چٲنۍ مقلد۔ تہٕ خۄدِ دپان مقتدا صدر تہِ اوس أمۍ سُنٛدُے مقلد۔ تٔمۍ کوٚر تَمہِ سۭتۍ برات، دوٚپُن سا، یا ترٛووُن سبکدوش گٔے، تہٕ فرمووُکھ، تَتھ منٛز آو یہِ تہِ اکھ ذِکر کہِ تُہۍ کٔرِو سا آیت اللہ العظمیٰ رہبر معظم سید علی خامنائی حفظہ اللہ، تِہنٛز تقلید کٔرِو سا۔ تہٕ مقتدا صدرن، تٔمِس ووٚنُکھ کہِ یِم اختلاف، آیت اللہ حائری سُنٛد یہِ بیان تہِ آو، یِم اختلاف ترٛاوان یَتھ سیٲسی حالاتن منٛز، تہٕ یِم نسا چھِنہٕ صحیح فرد کِہیٖنۍ۔ تہٕ مقتدا صدرن دیُت استعفٲیی، دوٚپُن، مےٚ چھَنہٕ سیٲسی اُتھل پُتھل کرٕنۍ کینٛہہ۔ تَمہِ سۭتۍ گوٚو تِہنٛدٮ۪ن مُریٖدن، تِمو دوٚپ، ہے، یہِ أمۍ کوٚر صحنہٕ خٲلی تہٕ أسۍ کوٚت گژھو؟ تہٕ تِم آیہِ جذباتن منٛز تہٕ تِمو کوٚر توڑ پھوڑ۔ تہٕ الحمدللہ، اگر یہِ کتھ صحیح ٲس، تہٕ یِمو اوس یِمن ووٚنمُت، تہٕ ییٖژہن چھُ کہِ کنٹرول گژھِ واریاہ، کیازِ اربعین چھُ نزدیٖک۔ اگر یِہوٚے اُتھل پُتھل روٗز، تہٕ واریاہ خرٲبی ہیٚکہِ گٔژھِتھ، تہٕ واریاہ زائرین یِم یژھان چھِ گژھُن سید الشہداء علیہ الصلوۃ والسلام سٕنٛدِس زیارتس، شاید گژھِ نہٕ سُہ کینٛہہ۔ تہٕ دعا کٔرِو انشاءاللہ یِم حالات گژھن ٹھیٖک گژھٕنۍ۔ تہٕ عراقس گٔژھ اکھ سُہ سمتہٕ سُوا لگٕنۍ، کیازِ عراق چھُ وٕنکیٚس مُختٔلِف ایجنسین تہٕ مُختٔلِف مُلکن ہُنٛد اکھ مٲدانہ بنیومُت پنٕنۍ پنٕنۍ نبرد آزمٲیی کرنہٕ خٲطرٕ، پنُن طاقت ہاونہٕ خٲطرٕ تہٕ یِم خراب کرنہٕ خٲطرٕ تہٕ پننہِ فٲیدٕ خٲطرٕ۔ تہٕ عراق چھُ بِلاخرے تشیعُک اکھ مرکز روٗدمُت۔ تتہِ چھُ اسہِ امیر المؤمنین علیہ الصلوۃ والسلام، خۄدا کٔرِن تِہنٛدے برکتہٕ تِمن ہدایت تہٕ اسہِ کٔڑِن امہِ نگرٲنی منٛز انشاءاللہ۔ اکھ بلند صلوات۔ عرض اوسُس کران یہِ ذِکرِ شہیٖد، چوٗنٛکہِ شہیٖد چھُ شہادت دِوان تہٕ ییٚمہِ دُنیا گژھان۔ خۄداے چھُ یہِ وعدٕ کران کہِ ژٕ تھاوَتھ بہٕ زِندٕ، مگر خۄدا چھُ وسیٖلہٕ یَتھ دُنیاہَس منٛز پٲدٕ کران، ییٚمہِ وسیٖلہٕ کہِ ذٔریعہٕ شہیٖد زِندٕ روزان چھُ۔ یِم وسیٖلہٕ خۄداوندِ مُتعال پٲدٕ کرِ، یِم گژھن، اگر نہٕ شہیٖدس ہیوٚر آسن، شہیٖدس کم گژھن نہٕ آسٕنۍ۔ کیازِ؟ شہیٖد سُنٛد پیغام گژھِ بعینہِ تِتھے کٔنۍ واتُن۔ واقعہ کربلا، امام حسین علیہ الصلوۃ والسلام انتخاب شہادت، شہادت کِس عظیٖم منصبس پٮ۪ٹھ فٲیِز گژھان۔ عصرِ عاشورہ امام حسین علیہ الصلوۃ والسلام ییٚمہِ دُنیا منٛزٕ ظٲہِرن نیران۔ شہیٖد، شہادت سرزمیٖنِ کربلاہس منٛز۔ یِمو شہیٖد کوٚر، تِم چھِ کوٗشِش کران کہِ ذِکرِ حسین گٔژھ نہٕ نٮ۪بر نیرٕنۍ کِہیٖنۍ۔ تِمن چھِ زٕ طریٖقہٕ۔ اکھ یہِ کہِ یِم تہِ ذِکرِ حسین کرن، تِمن مارن۔ یِمن ہُنٛد تہِ احتمال یِمن آسہِ کہِ یِم ہسا پکناون امام حسینن ذِکر، تِمن مارن تہٕ ظٲہِرن گژھن تِم کامیاب۔ اما خۄداوندِ مُتعال تہِ چھُ اکھ منصوٗبہٕ تھاوان پنُن۔ دوٚیِم چھُ یہِ کہِ یہِ ذِکر گٔژھ تِتھ کٔنۍ برونٛٹھ کَنہِ پیش گژھٕنۍ، یہِ گٔژھ نہٕ تحرکُک بٲعث بنٕنۍ کینٛہہ۔ اگر ذِکر گژھِ تہِ، مگر یہِ گٔژھ نہٕ کانٛہہ زُو زیتہ قومس منٛز ترٛاوٕنۍ کینٛہہ۔ یہِ گٔژھ تِمن حوالہٕ گژھٕنۍ، یِم تِتھ کٔنۍ یہِ ذِکر کرن کہِ نوٚو حسین گژھِ نہٕ پٲدٕ گژھُن کینٛہہ۔ تیٚلہِ چھُنہٕ یہِ مسلہٕ، گٔژھِن کۭژاہ ذِکر کٔرِن۔ یزیٖدن ووٚن پننہِ زنانہِ، دوٚپنس، "گژھ کر ذِکرِ امام حسین۔" یزیٖد، یہِ چھا عقلہِ ویان کتھ کہِ یزیٖد ونہِ زنانہِ، "ژٕ کر ذِکر"؟ مگر ووٚننس۔ کیازِ ووٚننس؟ چوٗنٛکہِ تٔمِس چھِ پتہ، میٲنۍ زنان اگر ذِکر کرِ، قوم گژھِ نہٕ بیدار۔ مسلہٕ، چوٗنٛکہِ أمِس پیوٚو اکھ پریشر اکھ، أمِس گوٚو اکھ دباو اکھ قٲیِم کہِ وۄنۍ یہِ دباو، یُس سایکالجِکل پریشر أمِس پیوٚو، یہِ کڑناون بہٕ یہِ۔ دَپس وَد۔ اگر یہِ وَدُن قومس تُلہِ، یزیٖد تُلہِ أمِس سر۔ یہِ تھایہِ نہٕ أمِس کِہیٖنۍ، قطعاً تھایہِ نہٕ یہِ، قطعاً تھایہِ نہٕ یہِ۔ لذا کیٛاہ چھِ کران؟ سۄ ذِکر چھِ ختم کران، اما خۄدا چھُ پنٕنۍ اسباب پانے فراہم کران۔ میانہِ حسین، چٲنۍ کٲم چھِ عصرِ عاشورہ، بہتریٖن پٲٹھۍ دیٖزِ یہِ انجام۔ تہٕ امام حسینن دیُت خوٗبصوٗرت تریٖن طریٖقہٕ چھُ سید الشہداء سُنٛد، یِتھ کٔنۍ تٔمۍ عاشورہ کوٚر۔ یعنی تیُتھ، تَمہِ کھۄتہٕ زیادٕ خوٗبصوٗرت آسہِ ہا نہٕ کِہیٖنۍ، تَمہِ کھۄتہٕ زیادٕ اعلیٰ تریٖن چیٖز آسہِ نہٕ کِہیٖنۍ۔ یعنی یِتھ کٔنۍ امام حسین عاشورہ برپا کران چھُ، تَمہِ کھۄتہٕ بہتریٖن ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ، تَمہِ کھۄتہٕ بہتریٖن ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ۔ علی اصغر شُرِتُن، یہِ گژھِ گژھُن شہیٖد، تاکہِ بنی امیہ روزِ تا قیامت یہِ پام، أمۍ شُرِتِن کیٛاہ کریو؟ اگر 34 وُہر موروون، شہیٖد کوٚروون، یہِ اوس شمشیر ہٮ۪تھ، شُرِتِن کیٛاہ کوٚروٕ؟ یِتھ کٔنۍ خوٗبصوٗرت پٲٹھۍ ہیٚکہِ نہٕ تِم کلمات یِم سید الشہداء یِمن شہیٖدن برونٛٹھ کنہِ بیان کران، تِژھ ہِش خوٗبصوٗرت چیٖز ہیٚکہِ نہٕ کٔرِتھ۔ مگر یہِ خوٗبصوٗرتی، امیُک مقصد خوٗبصوٗرت، امِچ کٲم خوٗبصوٗرت، اَمِکۍ یِم یہِ کٲم کرن وٲلۍ خوٗبصوٗرت، یہِ روزِ تیٚلہِ ییٚلہِ یہِ خوٗبصوٗرتی سان بیان یِیہِ۔ یہِ ہیٚکہِ سُہ کٔرِتھ یُس ہم پایے حسین آسہِ۔ یہِ ہیٚکہِ سُہ کٔرِتھ ییٚمۍ یہِ خوٗبصوٗرتی سمجھمٕژ آسہِ۔ مجلس ابن زیاد، شریکت الحسین، ما رأیت الا جمیلا۔ سٲرٕے کٲم یۄس عبید اللہ ابن زیادن کٔر، سۄ مۄکلٲو أمۍ جملن اند ہٮ۪تھ سٲرٕے۔ سورُے ظُلُم۔ ترٛٮ۪ن دۄہن مہٕ دیٖزٮ۪س آب، یہِ کٔمۍ سُنٛد چھُ حُکُم؟ عبید اللہ ابن زیاد چھُ۔ تتنس دیٖزٮ۪س جاے، ییٚتنس نہٕ سایہِ آسہِ۔ ییٚتنَس نہٕ کُلۍ آسَن، ییٚتنَس نہٕ آب آسہِ دسترس، یہِ کٔمۍ سُنٛد چھُ؟ یہِ چھُ غٲر اِنسٲنی فعل سٲری۔ کران کُس چھُ؟ عبید اللہ ابن، یعنی تُہۍ ہیٚکِو ؤنِتھ بدتریٖن نفر یُس اَتھ منٛز چھُ، سُہ چھُ عبید اللہ ابن زیاد۔ أمِس نِش کٔرِو تُہۍ اُمید، توقع، یہِ کَرِ بدتریٖن کٲم۔ مگر بد کٲم خوٗبصوٗرتی منٛز کُس چھُ بدلاوان؟ سیدو۔ بیان کُس چھُس کران؟ شریکت الحسین۔ وٕچھ تہٕ کِتھ کٔنۍ مور ہے خۄدایَن، کِتھ کٔنۍ مور امام حسین۔ ژےٚ وٕچھ تہٕ، یعنی یُس تُہۍ یہِ آیہِ پگاہ تطبیق کٔرِو شہدائے کربلاہن پٮ۪ٹھ، ابن زیاد چھُ اَتھ گۄڈٕنیتھٕے کران ختم۔ کہِ تُہۍ کیٛاہ ؤنِو پگاہ، ولا تحسبن الذین قتلوا فی سبیل اللہ، یِم چھِ خۄدایَن مٲرمٕتۍ۔ یہِ آیہِ چھِ شہدان، یہِ آیہِ چھِ تِمن یِم خۄدایہِ سٕنٛدِ وَتہِ منٛز شہیٖد گژھن، نہ تِمن یِمن خۄدا پانے ماران چھُ۔ وٕچھ تہٕ کوٗتاہ کرٛوٗٹھ منظر اوس ظہرِ عاشورہ۔ وٕچھ تہٕ کوٗتاہ سخ اوس چانہِ خٲطرٕ عصرِ عاشورہ۔ وٕچھ تہٕ کوٗتاہ خطرناک اوس شامِ غریبہ۔ یورٕ گژھِ حسین دیُن جواب، حسین چھُیی نہٕ۔ سرِ سید الشہداء چھِ نظر کٔمِس پٮ۪ٹھ؟ یُس جواب دی، یُس جواب دی۔ سۄ چھِ جواب دِوان أکسٕے جملس منٛز، ابن زیاد، ژےٚ کیٛاہ چھی باسان؟ ما رأیت الا جمیلا، مےٚ وٕچھ نہٕ خوٗبصوٗرتی بغٲر کِہیٖنۍ، کٕہٕنۍ نہٕ۔ ژےٚ مورتھن میٲنِس بٲیِس کۄچھِ پٮ۪ٹھ اصغر، خوٗبصوٗرت، یُتھ یہِ خوٗبصوٗرت چیٖز وٕچھی نہٕ مےٚ کِہیٖنۍ۔ میٲنِس أمِس اصغرس گوٚو پننہِ خوٗنہٕ سۭتۍ سرٛان، خوٗبصوٗرت۔ اصغر سُنٛد خوٗن لگوو سید الشہداہن آسمانس، خوٗبصوٗرت۔ علی اکبر پیوٚو پارٕ پارٕ گٔژھِتھ، خوٗبصوٗرت۔ امام حسینن وتھروو تٔمِس خوٗن، سُہ عمل خوٗبصوٗرت۔ امام حسینن فریاد دِنۍ خوٗبصوٗرت۔ ژٕ یہِ یژھان چھُکھ دُنیاہس باوُن کہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد خاندان کوٚر مےٚ نابوٗد، تتھ خیالس منٛز روٗزۍ نہٕ، تتھ خیالس منٛز روٗزۍ نہٕ کینٛہہ۔ یہِ ژےٚ کینٛہہ کوٚرُتھ، یہِ اوس خۄداے سٕنٛدِ وتہِ منٛز، یہِ کینٛہہ خۄداے سٕنٛدِ وتہِ منٛز گژھِ، سُہ چھُ جمیٖلا۔ یہِ کۄس چھِ ونان؟ جناب زینب، یۄس پیام واتناوان چھِ کمیُک؟ عاشورُک۔ یتھ اکھ قول ونان، دپان، بوٗزمُت چھُم، مطلب پوٚرمُت چھُم نہٕ کینٛہہ، بوٗزمُت چھُم، شہیٖد باقر الصدر رضوان اللہ تعالیٰ علیہ، ییٚلہِ سُہ شہیٖد کوٚرُکھ، پتہٕ کٔرٕکھ تٔمۍ سٕنٛز بیٚنہِ بنت الہدیٰ تہِ شہیٖد۔ دپان، ونان، حالانکہ مےٚ چھُنہٕ پوٚرمُت کینٛہہ، مُمکِن چھُ پوٚز تہِ آسہِ۔ صدامن ووٚن، بہٕ کرٕ نہٕ سۄ غلطی یۄس ابن زیادن کٔر، بہٕ کرٕ نہٕ سۄ غلطی کینٛہہ، یا یزیٖدن یۄس کٔر۔ دوٚپُس، کۄس غلطی؟ زینب چھنہٕ زِندٕ ترٛاوٕنۍ کینٛہہ۔ یہِ غلطی کرٕ نہٕ بہٕ کینٛہہ۔ تٔمۍ کٔر غلطی، تٔمِس ٲس پتہ مےٚ مور حسین، قلعہٕ گوٚو فتح، زینب ترٛٲوٕن زِندٕ، زینبن کوٚر حسین سٕنٛدِ کھۄتہٕ تاراج۔ زینبن کوٚر حسین سٕنٛدِ کھۄتہٕ۔ بہٕ کرٕ نہٕ یہِ غلطی کینٛہہ، بہٕ مارنس بیٚنہِ تہِ۔ کۭتیاہ چھِو تُہۍ خطرناک؟ تۄہہِ چھو نا علم تُجمُت جناب زینب سٕنٛز؟ تُہۍ کۭتیاہ خطرناک چھِو؟ یعنی امام حسین ترٛوو اَسہِ بیابانس منٛز۔ پننہِ جایہِ گٔے أسۍ آسوٗدٕ حال کہِ وۄنۍ چھُنہٕ اَسہِ خلاف کٕہٕنۍ۔ اَتہِ ؤژھ اکھ مستوٗرات اکھ۔ تٔمۍ کوٚر تمام اَسہِ سۭتۍ۔ تُہۍ آیِو ماگم 2 صفر، کیٛاہ بوٗزوٗ؟ سۄ علم وٲژ شام۔ اَمے خٲطرٕ آیو نا، بیٚیہِ ما چھُ کِہیٖنۍ؟ آز ما چھُ کِہیٖنۍ؟ نہ چھُ 40ہِم، نہ چھُ 15ہِم، نہ چھُ عاشوٗرا۔ آ، آز چھِ اکھ خبر۔ ییٚمۍ قتل گاہ منٛز علم تُج، ییٚمۍ کربلا منٛز عہد کوٚر پننِس بٲے صٲبس سۭتۍ کہِ یہِ کٲم ژےٚ أڑٕے ترٛٲوٕتھ، یہِ کرن بہٕ تمام۔ کانٛہہ گلیا، کانٛہہ کوچا، کانٛہہ بازرا۔ بہٕ تھاون نہٕ، ییٚتہِ نہٕ چون ناو گژھِ۔ ییٚتہِ نہٕ چون ناو گژھِ۔ بہٕ یوٚت یوٚت گژھٕ، بہٕ ییٚلہِ تتہِ نیرٕ، تتہِ گژھن فقط حسین حسین آسٕنۍ کران۔ بہٕ یوٚت یوٚت گژھٕ، مےٚ یوٚت یوٚت نِن، اختیار چھُم نہٕ، مےٚ چھَنہٕ پتہ مےٚ کوٚت نِن، مےٚ چھَنہٕ پتہ مےٚ کِتھ کٔنۍ نِن، مےٚ چھَنہٕ پتہ۔ مےٚ رز کٔرٕکھ ییٚتنَس، بہٕ نیٖہَس ییٚتہِ، بُتھِ کیٛاہ بَنہِ خۄدا زانہِ، مےٚ چھَنہٕ پتہ۔ اما یہِ چھسے بہٕ ژےٚ وعدٕ دِوان، زینب ییٚلہِ قبرِ اَژِ، چانہِ بغٲر گژھِ نہٕ آسُن ییٚتہِ کٕہٕنۍ۔ خۄدایَن ٲس نعمت ہا دِژمٕژ امام حسینس بیٚنہِ جناب زینب کبریٰ۔ تُہۍ چھِو آز آمٕتۍ سُے بٔنِتھ یور۔ تۄہہِ چھِو آز آمٕتۍ تٔمۍ سُنٛد درس پرنہِ، تٔمۍ سٕنٛز ذِکِر بوزنہِ تہٕ تٔمِس پنُن خراج عقیدت پیش کرنہِ، ییٚمۍ واقعاً کربلا در کربلا میماند اگر زینب نبود۔ ییٚمۍ پٔزۍ پٲٹھۍ اسہِ ووٚن کربلا چھُ کیٛاہ، ییٚمۍ دُنیاہس ووٚن، نہ اِن کہِ کربلا ووٚننس، بلکہِ کامیاب فاتح بنے۔ ابن زیادس پھُٹرووُن کمر ییٚلہِ ووٚننس، ما رأیت الا جمیلا، تھوٚدُے ووٚتھ نہٕ۔ بھائی صٲبا، یہِ چھُ سُے کوف، ییٚتہِ ژٕ تہِ اوسُکھ، بہٕ تہِ ٲسٕس۔ بہٕ ٲسٕس یِمن کورٮ۪ن درس ونان۔ بھائی صٲبا، بہٕ ٲسٕس یِہنٛدٮ۪ن زنانن اسلام ونان۔ مگر آز چھُم یِمن برونٛٹھ کنہِ ژادرِ روٚستُے پکان۔ چھُنہ زینب سُنٛد چھُنہ یی، ییٚلہِ زینب کوفس منٛز ٲس، أمِس اوس نہٕ امیر المومنین دِوان یِتھ کٔنۍ نیرنہٕ نٮ۪بر کینٛہہ۔ أمِس ٲسۍ سٲری روزان أنٛدۍ أنٛدۍ۔ آز چھُنہٕ زینبس کٕہٕنۍ۔ آز چھِ جناب زینب کبریٰ ژادرِ روٚستُے یِمنٕے بازرن پھیران۔ مگر مقصد چھُس، مقصد چھُس۔ کوفہٕ کٮ۪ن ییٚلہِ خطاب کوٚرُن، تِمو رٔٹۍ اَتھٕ، پتہٕ ٲسۍ دَنٛدَن سۭتۍ دَپان، "اَسہِ کیٛاہ گوٚو؟" اَکھ أکِس وَنان، "ہتا تۄہہِ کیٛاہ گوٚو؟ یہِ ہا چھِ شیرِ خۄدا سٕنٛز کوٗر۔" دوٚپنَکھ، "مہ ؤدِو، تۄہہِ چھُو نہٕ وَدُن حق۔ ییٚمہِ ساتہٕ تۄہہِ وۄتھُن اوسوٕ، تَمہِ ساتہٕ ؤتھِو نہٕ کینٛہہ، وۄنۍ کیٛاہ گوٚو؟ یا بے رِدا وٕچھوون زینب، یی ٲسوا یژھان؟ بایہِ رٔس وٕچھوون زینب، یی ٲسوا یژھان؟" آز وٲژٕس بہٕ تتھ جایہِ، ییٚتہِ مےٚ ؤری وادٕ گُزٲرمٕتۍ چھِ۔ اما تمہِ ساتہٕ اوسُم بوے آسان أنٛدۍ أنٛدۍ، آز چھُس سرنیزس پٮ۪ٹھ۔ زینبن کوٚر کوفہٕ فتح۔ کوفہٕ کوٚرُن فتح۔ دوٚپکھ، "وۄنۍ نیٖرِو شام۔" آز چھِ اَسہِ کَنَن گوٚمُت، قٲفلہٕ ووت شام۔ زینبس چھُ سخ یہِ قلعہٕ فتح کرُن، واریاہ سخ چھُ۔ تُہۍ یِم جوان چھِو، پٔرمٕتۍ لیکھمٕتۍ چھِو، خۄدا تھٲینو محفوٗظ۔ یہِ چھُسو نہٕ بہٕ تُہنٛدِ اَمہِ خٲطرٕ وَنان کینٛہہ، مےٚ چھُ یقیٖن یِہوٚے، زینبس چھُو اُمید تُہۍ۔ تُہۍ جوان، تُہۍ جوان کورِ، تُہۍ لٔڑکہٕ، مہ کٔرِو نا اُمید۔ تٔمۍ چھُ تھیٚکِتھ ووٚنمُت یزیٖدس، پٔرۍزیو، خطبہٕ پٔرۍزیو۔ جناب زینب کبریٰ ہن ییٚلہِ خطبہٕ پوٚر نا، اصلاً تۄہہِ گژھیو نہٕ تصورٕے کہِ یہِ چھِ سۄ، ییٚمِس بٲے مٲرمٕتۍ چھِ۔ یِتھ کٔنۍ چھُ کتھ سُہ کران، ییٚمِس پتہٕ کنہِ بٔڑ لشکرا آسہِ، برونٛٹھ کنہِ چھُ بدتریٖن پادشاہ بِہِتھ، أمۍ چھُ تاراج کوٚرمُت سٲرسٕے، سر چھُس برونٛٹھ کنہِ، سر چھُس برونٛٹھ کنہِ۔ زینب چھِ استاد۔ زینب چھِ اکھ کلمہ ونان، مگر نظر آسٮ۪س تۄہے پٮ۪ٹھ۔ کیازِ؟ بٲیِس پتہٕ ما روٗز سۄ یتھ دُنیاہس منٛز؟ اصلاً زینبس خٲطرٕ اوسُے نہٕ پتہٕ دُنیا۔ تٔمِس مۄکلیو دُنیا تمے دۄہ، ییٚمہِ دۄہ شمرن بٲیِس سر جُدا کوٚرُس۔ تٔمِس خٲطرٕ اوس نہٕ یہِ دُنیا یُس چھُ، یہِ اوس نہٕ وۄنۍ زینبس خٲطرٕ کینٛہہ۔ اما اکھ کارا ٲس یژھان کرُن، یُس سید الشہداہن ذمہٕ تھوومُت اوسُس۔ آز گۄڈنِکٮ۪ن ایام کٮ۪ن، سفرٕ کٮ۪ن گۄڈنِکٮ۪ن ایامن، تاریخ چھِ ونان، حالانکہ مختلف قول چھِ، جناب زینبن کوٚر تیُتھ کردارا ادا شامس منٛز، یزیدن دوٚپ، یِم ییٚتہِ تھاوٕنۍ چھِ پانس خرٲبی کرٕنۍ۔ یعنی یُس أسۍ وٕچھان چھِ نا، یُس أسۍ کران چھِ ذِکِر شامُک، خرابُک، زِندانُک، تاریخ چھِ بدلٕے اکھ ونان۔ تاریخ چھِ ونان، یہِ تُہۍ بوزان چھِو، اصلاً تہِ چھُنہٕ، یہِ چھِ فاتح۔ یزیدن ہیوٚک نہٕ برداشت کٔرِتھ جناب زینب کبریٰ۔ اَمے چھُس بہٕ ہمیشہِ عرض کران، ییٚلہِ تُہۍ یا حسین نیٚبرٕ کنہِ کٔرِو، تۄہہِ کِتھ کٔنۍ کرنو برداشت؟ گژھنو نہٕ کرٕنۍ۔ تۄہہِ گژھنو نہٕ۔ کیٛازِ؟ تُہۍ چھِو تٔمۍ سٕنٛدِ زیٚوِ یا حسین کران۔ ییٚلہِ یزیدس برونٛٹھ کنہِ ووٚنُن، تٔمۍ تہِ ووٚن، نہ، ہار۔ آز چھُ تٔمۍ سُنٛدُے۔ گرچہِ کہِ مُصیبت۔ بہٕ کرٕ اکوے کلمہٕ امیُک عرض، انشاءاللہ، مےٚ چھِ اُمید تُہۍ سٲری پٔرِو یہِ خطبہٕ، یہِ پٔرِو خطبہٕ کہِ جناب زینب کِتھ کٔنۍ چھِ کلام کران یزید ملعونس برونٛٹھ کنہِ، کِتھ کٔنۍ چھَس ونان، أسۍ کم گٔے، أسۍ کم گٔے، کِتھ کٔنۍ چھَس ونان، ژےٚ کُس منصوٗبہٕ اوسُے، کِتھ کٔنۍ چھَس ونان، سُہ منصوٗبہٕ کِتھ کٔنۍ کوٚرُے اَسہِ ناکام۔ گاہے چھَس ونان، شرم چھے نا یِوان؟ ژٕ چھُکھ ونان، کاش تِم بدرٕکۍ آسہٕ ہن، تِم وٕچھِ ہن۔ ژےٚ چھے پتہ ژےٚ کِتھ کٔنۍ کوٚرُتھ بدنِ محمد مصطفیٰ پارٕ پارٕ؟ اکھ چیٖز تھٲیزیو میانیو عزیٖزو یاد، أسۍ چھِ پران، اَسہِ چھَنہٕ دگ کینٛہہ، اَسہِ چھَنہٕ دگ۔ زینب چھِ ڈۄکیمٕژ۔ زینب چھِ سوریمٕژ۔ زینب چھِ زنان، چھَنا؟ امام زین العابدینس ووٚنُکھ، یا امام، مصیبت کُس؟ دوٚپُن، شام۔ امام زین العابدین ییٚلہِ ذِکِر کران شامٕچ، ودان، زار زار ودان، گویا ونان، مےٚ باسیو ساروی کھۄتہٕ سخت تریٖن مُصیبت، بہٕ ڈُکرووُس شامن۔ عرض کران، یابنَ رسول اللہ، کربلا اوس نا سخ، کربلا اوس نا سخ، شامس منٛز کیٛاہ گوٚو؟ فرماوان، بہٕ چھُس نا غٲرت مند بوے، مےٚ آسہٕ بیٚنہِ، أسۍ ٲسۍ رز کٔرِتھ، أسۍ ییٚلہِ تتھ دروازس پٮ۪ٹھ واتنٲیِکھ، أسۍ ییٚلہِ واتنٲیِکھ تتھ تھزرس پٮ۪ٹھ، ییٚتنَس غۄلامَن ٲسۍ کٕنان۔ میانہِ بیٚنہِ، میانہِ پۄپھٕ تھایَکھ تٔتھۍ اِستاد۔ زَن ٲسۍ أسۍ بردٕ، زَن ٲسۍ أسیٖر۔ مےٚ ٲسٕکھ رز کٔرمٕژ، مےٚ ٲسِکھ یِم زٕ اَتھٕ تھٲومٕتۍ گٔنٛڈِتھ۔ شامٕکۍ لُکھ ٲسۍ ناسزا وَنان، شامٕکۍ لُکھ ٲسۍ کَنہِ لایان، شامٕکۍ لُکھ ٲسۍ نار لایان۔ مےٚ آو عمامس، مےٚ دوٚد عمامہٕ۔ مےٚ ٲسٕم پۄپھٕ وٕچھان، گویا بہٕ اوسُس فریاد دِوان، "پۄپھے، مےٚ کر تہٕ ییٚمہِ نارٕ تلہٕ آزاد۔" اتھ طوٗفانس پتہٕ یۄس یزیدس ونہِ، "یا یزید، لن تمحو ذکرنا۔" یزید، ژٕ نہ ہٮ۪ککھ نہٕ سٲنۍ ذِکر مۄکلٲیِتھ، ژٕ نہ ہٮ۪ککھ نہٕ سٲنۍ ذِکر ختم کٔرِتھ، ژٕ یہِ یژھ تہِ کر۔ ژےٚ مورتھن بوے میون، ژےٚ کھولُتھ سر امام حسینُن نیزس، ژےٚ کٔرِتھ أسۍ أسیٖر۔ ژٕ چھُکھ یِمن سانٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن لایناوان، ژےٚ کٔرٕتھ یِمن رز، ژےٚ یہِ کرُن چھُے گژھ کر۔ اما مےٚ چھِ نظر، مےٚ چھِ نظر، یِن تِم لُکھ یِم پرٛٮ۪تھ علاقس منٛز وۄتھن، پتہٕ کرن تتہِ یا حسین۔ مےٚ چھِ تِمن پٮ۪ٹھ نظر، لن تمحو ذکرنا۔ تُہۍ چھِو یِم زینب سٕنٛدِس آوازِ لبیک کران چھِو۔ خدا یِیو بکار پگاہ محشرس منٛز۔ عرض کرو سانہِ، ژٕ چھکھ سٲنۍ سیدہ، اسہِ چھُ ہیوٚچھمُت چانہِ نِش۔ یا زینب، واللہ، اسہِ چھُنہٕ شُرٮ۪ن پننٮ۪ن ووٚدمُت۔ یا زینب، واللہ، اسہِ چھُنہٕ باین پننٮ۪ن۔ پگاہ ییٚلہِ محشرس منٛز أسۍ عزادار اِستاد گژھو، خدایس ونو، پروردگارا، اسہِ دِتہٕ اکھ کتھا کرنہٕ، أسۍ کرو پننِس عزادارس سۭتۍ کتھ۔ دپوس، اے دختر شیر خدا، قسم چھُ چٲنِس جد سُنٛد رسول خدا سُنٛد، اسہِ اگر کانٛہہ مران اوس، أسۍ ٲسی نہٕ تٔمِس ودان۔ اسہِ اگر بوے موٗد، اسہِ اگر مول موٗد، اسہِ اگر جوان موٗد، اسہِ چھی نہٕ تٔمِس ووٚدمُت۔ کیازِ؟ اسہِ ووٚنُکھ شیر خدا سٕنٛدِ کورِ دِتُکھ نہٕ حسینس ودُن۔ اسہِ ووٚنُکھ حضرت زہرا سٕنٛزِ کورِ دِتُکھ نہٕ ودنہٕ۔ اسہِ دوٚپ، أسۍ ودو نہٕ یِمن، أسۍ ودوے چانٮ۪ن شہیدن، أسۍ ودو حسینس، أسۍ ودو علی اکبرس، أسۍ ودو علمدارس۔ یا زینب، اسہِ چھے وُمر کٔڑمٕژ ژےٚ سۭتۍ، اما أسۍ چھِ گۄناہ گار، أسۍ چھِ روسیا۔ یتھ محشرس منٛز کُس یی بکار؟ کُس کٔمِس یی بکار؟ آز چھِ چٲنِس دامنس تھپھ کٔرمٕژ۔ اسہِ کٔر اجتماع، اسہِ کٔر عزادٲری، اما اُمید ٲس، اُمید ٲس، یِتھ کٔنۍ سٲنۍ ذٲکِر ونان چھِ، ییٚلہِ زینب درٛایہِ کوفہٕ کِنۍ، شاید ما دِتُن آلوا علمدارس، شاید ما ووٚنُن علمدارس، دوٚپنس، میانہِ بایہِ، ژےٚ الہٕ ما ٲسٕے؟ زینب چھِ بے پردٕ، یہِ ژھیٚنمٕژ علم ولت۔ أسۍ تہِ ونو پگاہ محشرس منٛز، یا زینب، پنٕنۍ ژادرا ترٛاو تہٕ اسہِ تہِ۔ أسۍ چھِ روسیا، أسۍ چھِ گۄناہ گار۔ انشاءاللہ، انشاءاللہ، ببرکت جناب زینب کبریٰ، خدا کرِ سانٮ۪ن گۄنہن گُزران۔ اسہِ کرِ محشوٗر با غلامانِ جناب زینب، سانٮ۪ن گۄناہن کرِ گُزران، اسہِ کرِ عفوِ سیئات، سانٮ۪ن مریضن کرِ شفایہِ کامل عطا، بے اولادن کرِ اولاد عطا۔ ؤلِو أمِس شریکت الحسینس سۭتۍ، یۄس گواہ روٗز امام حسینس، ییٚمۍ امام حسینُن مِشن پکنو پرٛٮ۪تھ جایہِ، پرٛٮ۪تھ جایہِ نظر ٲس کران سید الشہداہس کُن۔ آے سختی تہِ آیس، واریاہ سختی آیس، اما شیرِ خۄداے سُنٛد کوٗر چھُ۔ یہِ انقلاب واتنووُن۔ آز چھِ أسۍ ییٚتنَس، یہِ چھِ ببرکتِ جناب زینب کبریٰ۔ اما رہبر فرماوان، دپان، یہِ گوٚو أمۍ سُنٛد اکھ کردار۔ اما بیٛاکھ چیٖز تہِ وَنَے، زینبس آیہِ مُصیٖبت واریاہ۔ زینبس گوٚو دُنیا تنگ واریاہ لٹہِ۔ اکھ تمہِ ساتہٕ ییٚلہِ خبر آیہِ مسلم مورُکھ، ییٚلہِ خبر آیہِ مسلم مورُکھ، امام حسینن دِژ خبر زینبس، زینب، کوفہٕ کیو ترٛٲے۔ زینبس گوٚو دِل تنگ۔ یہِ گوٚو آغاز۔ ییٚلہِ پتہٕ آب بنٛد کوٚرُکھ، امہِ ساتہٕ پیوس بیٛاکھ مُصیٖبت۔ ییٚلہِ شبِ عاشورہ آس، امہِ ساتہٕ پیوس بیٛاکھ مُصیٖبت۔ ییٚلہِ صبحِ عاشورہ آس، امہِ ساتہٕ پیوس بیٛاکھ مُصیٖبت۔ اما یِمن سارنٕے مُصیٖبتن اوس سُہ سۭتۍ سید الشہداء۔ امام حسین اوس رٹان أمِس بیٚنہِ، بیٚنہِ دَپہِ، صبر کر، ژےٚ چھے واریاہ کٲم، ژےٚ چھی واریاہ وَدُن، ژےٚ چھی واریاہ شہرن پھیرُن، ژےٚ چھی واریاہ کوچن منٛز پھیرُن، ژےٚ چھی نٔنِسٕے اوٗنٹس سوار گژھُن۔ وُنہِ مہٕ وَد، وُنہِ مہٕ وَد۔ زینب، عصرِ عاشورہ پتہٕ چھی وَدُن، تَمہِ پتہٕ چھی وَدُن۔ زینب ٲس تسلی لبان۔ کٔمِس؟ امام حسینس نِش۔ اما زینبس گوٚو دُنیا واریاہ سخ۔ کر؟ ییٚلہِ وٲژ قتل گاہ۔ ییٚلہِ وٲژ قتل گاہ، کیٛاہ وُچھُن؟ شِمر ژٹان سر۔ زونُن، مُصیٖبت ہیٚتِن سنگیٖن گژھٕنۍ۔ کیٛازِ؟ وۄنۍ چھُس نہٕ بوے، وۄنۍ چھُس نہٕ بوے۔ امہِ پتہٕ وُچھُن یہِ سر نیزس کھسان۔ امہِ پتہٕ وُچھُن سرِ سید الشہداء نیزس کھسان۔ امہِ پتہٕ وُچھُن خیمہٕ گاہس لوٗٹھ گژھان۔ امہِ پتہٕ وُچھُن بٮ۪مارس تٲزیانہٕ لایان۔ کُنُے زٔنی چھنا کانٛہہ ما چھُس۔ امہِ پتہٕ شامِ غریبا ییٚلہِ آس، گاہے ٲس یِمن قتل گاہ یِمن شہیٖدن نِش گژھان، گاہے ٲس یِمن شُرٮ۪ن رٹان، گاہے ٲس بٮ۪مارس بٮ۪مار دٲری کران، گاہے ٲس بیٚنٮ۪ن تسلی دِوان، گاہے ٲس یتیٖمن سیٖنس سۭتۍ رٹان۔ تِمن ٲس دپان، "صبر کٔرِو، صبر کٔرِو۔" گاہے ٲس روتلہِ اتھ چھۄکہٕ لد بدنس پٮ۪ٹھ گژھان۔ بٲیو، کتہِ چھُو؟ میانیو بایو، کتہِ چھُو؟ زینبا روٗز تنہا۔ زینبا روٗز کُنی زٔنی۔ مےٚ نا چھُنہٕ وۄنۍ کانٛہہ یُس مےٚ حال بوزِ۔ اما گژھان ٲس، بٲے صٲبا، یہِ کٲم تہِ دِژٕم انجام، ژٕ روٗززٮ۪م گواہ۔ امہِ پتہٕ ییٚلہِ درٛایہِ، امہِ قتل گاہ منٛز وِدا کوٚرُن، صبر ہیوٚکُن نہٕ کٔرِتھ، فریاد دیُتُن، بٔڈِ باب ژھونٛڈُن، "بٔڈِ بابا، ژےٚ پٮ۪ٹھ ٲسِن سلام، اما مےٚ پھوٚٹ جگر۔ بٔڈِ بابا، زینبس ہا پھوٚٹ جگر۔ ژٕ چھُکھ نا وٕچھان حسین کِتھ کٔنۍ مُسافِر ہیوٗ پیوٚمُت؟ ژٕ چھُکھ نا وٕچھان حسینس کِتھ کٔنۍ پارٕ پارٕ گوٚمُت؟ ژٕ چھُکھ نا وٕچھان حسینس کِتھ کٔنۍ سر از قفا جُدا گوٚمُت؟" درٛایہِ، درٛایہِ، وٲژ کوفہٕ، خطبہٕ ووٚنُن، وٲژ سرس نِش۔ بٲے صٲبا، کوفہٕ کوٚرمَے فتح۔ بٲے صٲبا، کوفہٕ کوٚرمَے فتح۔ وٲژ ابن زیاد سٕنٛدِ مجلس منٛز۔ سر چھُس تشتہِ پٮ۪ٹھ۔ ییٚلہِ خطبہٕ ووٚنُن، ییٚلہِ ابن زیاد پسپا کوٚرُن، نظر کٔرٕن تشتہِ پٮ۪ٹھ۔ تشتہِ پٮ۪ٹھ۔ بٲے صٲبا، گواہ روٗزِ، زینبن زیوٗن ابن زیاد سُنٛد دربار۔ زینبن زیوٗن ابن زیاد سُنٛد دربار۔ اما ییٚلہِ شام وٲژ، بٲے صٲبا، کرٛوٗٹھ منزل آو۔ میانہِ بایہِ سۭتۍ روٗزٮ۪م، میانہِ بایہِ سۭتۍ روٗزٮ۪م، کیازِ مےٚ چھُے گژھُن یزیٖدس نِش۔ زینب کرِ نہٕ تنہا یہِ کینٛہہ، ژٕ روٗززٮ۪م سۭتۍ۔ روایت ونان، دپان، یپٲرۍ یپٲرۍ زینب پکان ٲس، سرِ سید الشہداء یپٲرۍ پکان اوس، امام حسین اوس نظر کران بیٚنہِ کُن، پتہٕ اوس چشمو مثلِ ابرِ بہار وُتان۔ اما ییٚلہِ شام ووت، ییٚلہِ زینب تمہِ حالہٕ وٕچھِن، امام حسینن وچہِ چشمہٕ، امام حسینن وچہِ چشمہٕ۔ بہٕ ونہٕ پننہِ زبٲنۍ، ییٚلہِ زینب طاغوت کِس دربارس نِش وٲژ، دوٚپنس، "بٲے، یہِ کیٛاہ یزید، یہِ کیٛاہ دربار؟ بہٕ چٲنۍ بیٚنہِ، مےٚ چھُ ٲخری دربار فتح کرُن، اما بایا سۭتۍ روٗززٮ۪م، تنہا ترٛٲوزٮ۪م نہٕ۔" اما ییٚلہِ زینبن نظر کٔر، کیٛاہ وٕچھُن عزادارو؟ امام حسینن چشمہٕ وچہِ وچہِ زار زار ودان۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الٰہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زینب کبریٰ سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ خداوندا، بحق سید الشہداء علیہ السلام، بے اولادن کر اولاد عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشہور، علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات، یِم پننہِ جوارس کُن ییٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث، یِم پننہِ جوارس کُن ییٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد، میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابہٕ سۭتۍ مسرور۔ بحرمت سورة الفاتحہ التماس دعا۔